السلام عليكم ورحمة الله وبركاته. الحمد لله رب العالمين، والعاقبة للمتقين، والصلاة والسلام على أشرف الأنبياء والمرسلين، نبينا محمد وعلى آله وأصحابه أجمعين. قال الله تبارك وتعالى في القرآن المجيد بعد أعوذ بالله من الشيطان الرجيم: ولله على الناس حج البيت من استطاع إليه سبيلا. وقال تعالى: إن الصفا والمروة من شعائر الله فمن حج البيت أو اعتمر فلا جناح عليه أن يطوف بهما ومن تطوع خيرا فإن الله شاكر عليم. وقال النبي صلى الله عليه وسلم: من حج فلم يرفث ولم يفسق رجع كيوم ولدته أمه، أو كما قال عليه الصلاة والسلام. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدني علما. سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد، وبارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللہ تعالیٰ ہس کُن چھُ بے شمار حمد، ثنا، شکر، ییٚمۍ اللہ تبارک و تعالیٰ ہن تُہۍ تہٕ أسۍ آز یِمن تعلیٖم تہٕ تعلم کٮ۪ن مجالسن اندر، درس و تدریس کٮ۪ن مجالسن اندر، تربیت کٮ۪ن مجالسن اندر پانہٕ ؤنۍ یِکوَٹے جمع کٔرۍ۔ رۄب کٔرِن سون جمع گژھُن پننہِ دربار قبوٗل۔ درود و سلام ٲسِن جناب محمد رسول اللہ صلی اللہ علیہ وسلم ہن پٮ۪ٹھ، یِمو یتھ اُمتس تام یہِ دیٖنِ اسلام واتنوو۔ حمد و ثنا تہٕ درود و سلام پتہٕ یُس أزیُک یہِ پروگرام چھُ، یہِ چھِ تربیت حجس متعلق۔ حجاج کرامن چھِ تربیت حٲصِل کرٕنۍ قرآن تہٕ سنت کہِ روشنی منٛز۔ اور یُس حج تہٕ عمرہ قرآن تہٕ سنت کہِ اعتبار کرنہٕ یی، تِم کہِ طریٖقہٕ مطابق کرنہٕ یی، سُے حج چھُ حج مبروٗر بنان۔ تٔتھۍ حجس چھُ اللہ تعالیٰ مختلف اجر دِوان۔ حج چھِ اسلام کٮ۪ن ارکانن اندر اہم تریٖن رُکُن۔ زیادٕ وضاحت کرنٕچ چھُنہٕ ضروٗرت کینٛہہ۔ یِم نفر اللہ تعالیٰ ہن امہِ کامہِ خٲطرٕ، امہِ اسلام کہِ رُکنہٕ خٲطرٕ منتخب کٔرۍ، تِم چھِ رۄبن بنٲومٕتۍ انتہٲیی خوش قسمت۔ اللہ تعالیٰ دِیِن یتھ سٲرسٕے جماعتس توفیٖق، رۄب دِیِن یتھ سٲرسٕے مجمس توفیٖق۔ امہِ برونٛٹھ کہِ أسۍ کرو حجٕچ تربیت شروٗع، گۄڈٕ کرٕ بہٕ یہِ زاننٕچ کوٗشِش کہِ یتھ مجمس منٛز کُس کُس چھُ سُہ ییٚمِس رۄبن یِہُس ناد چھُ دیُتمُت مکۃ المکرمہ خٲطرٕ، امہِ زیارت بیت اللہ خٲطرٕ۔ یتھ أسۍ پننہِ لنگویج منٛز چھِ ونان، کُس کُس چھُ حٲج صٲب بنن وول۔ ماشاء اللہ۔ یِم تُہۍ افراد چھِو، تُہۍ تھٲیزیو خصوٗصی دھیان۔ بہٕ کرٕ تُہُنٛد یُس زن حجُک سفر چھُ، 40 دۄہن پٮ۪ٹھ مشتمل چھا یا یہِ 35 دۄہن پٮ۪ٹھ مشتمل چھا، بہٕ کرٕ یہِ أڑِس گٲنٛٹس منٛز بنٛد کرنٕچ کوٗشِش۔ ژھوٚٹ تہٕ موٚٹ تھٲیزیو تُہۍ یاد، تۄہہِ کیٛاہ چھُو کرُن یورٕ گٔژھِتھ۔ وۄنۍ اگر بہٕ تۄہہِ تفصیٖلن ونہٕ، تیٚلہِ چھُ مغرب تہِ وقت کمٕے، تیٚلہِ چھُ عشاء تہِ وقت کمٕے۔ یِم تہِ محدث وُنِس تام آمٕتۍ چھِ، یِم تہِ علماء وُنِس تام آمٕتۍ چھِ، تِمو چھُ أکِس کِتابہِ پٮ۪ٹھ زیادٕ پہم فوکس کوٚرمُت پننٮ۪ن حدیث چٮ۪ن کِتابن منٛز۔ یِتھ پٲٹھۍ باقٕے چھِ، کتاب الصلاۃ چھُ، کتاب الزکوٰۃ چھُ، کتاب الصیام چھُ۔ یِمو چھُ اکھ کِتابٕے گٔنٛڈمٕژ الگ، یتھ ناوٕے چھُ کتاب الحج۔ وۄنۍ کۭتیاہ حدیث بوزناوو بہٕ تۄہہِ، مگر ژھوٚٹ تہٕ موٚٹ تھٲیزیو تُہۍ یاد، تۄہہِ کِتھ پٲٹھۍ چھِ یہِ زیارت کرٕنۍ، تۄہہِ کِتھ پٲٹھۍ چھُ پنُن حج دیُن انجام۔ گۄڈٕنیُک چیٖز، تُہۍ ییٚمہِ ساتہٕ وارٕ کارٕ انشاء اللہ سفر کٔرِو، سفرٕ کٮ۪ن آدابن ہُنٛد تھٲیزیو تُہۍ خیال۔ مےٚ ووٚن اوترٕ لال بازرٕ تہِ کہِ انسان اگر سفر کرِ، رۄب سٕنٛز رضا گژھِ آسٕنۍ مقصد۔ بیٚیہِ گژھِ آسٕنۍ مقصد اتباع رسول صلی اللہ علیہ وسلم۔ گویا سفرس منٛز تہِ چھُ اَسہِ پیغمبر کریٖمن روزُن تابع علیہ الصلوۃ والسلام۔ ریاکٲری گژھِ نہٕ آسٕنۍ کینٛہہ، شہرت گژھِ نہٕ آسٕنۍ مقصد کینٛہہ، یہِ حٲجن ہُنٛد لقب حٲصِل کرُن گژھِ نہٕ آسُن مقصد کینٛہہ۔ ژٕ چھُکھ فرقان، ژٕ چھُکھ نذیر احمد، ژٕ چھُکھ بشیر احمد۔ یہِ تھٲیزن ژٕ پننہِ جایہِ نیت، یُتھُے بہٕ حج کٔرِتھ واپس یِم، اَمہِ پتن کھسہِ مےٚ گۄڈٕ ناوس بٕتھِ کَنٮ۪تھ رژھِ ہنا پیوٗنٛتاہ بیٚیہِ۔ کیٛاہ؟ حاجی بشیر احمد۔ یُس یہِ زیارت اَمہِ موٗجوٗب کرِ، یُس یہِ عبادت اَمہِ موٗجوٗب کرِ، مےٚ کھسہِ ناوس بٕتھِ کَنٮ۪تھ حاجی، تٔمِس چھُنہٕ سفرس منٛز تیٚلہِ صحیح مقصد۔ مقصد گژھِ آسُن سفرس منٛز اکھ اللہ تعالیٰ سٕنٛز فرما بردٲری، رۄب سٕنٛز رضا، تہٕ بیٚیہِ گژھِ آسٕنۍ سفرس منٛز اتباع رسول مدِ نظر۔ اللہ تعالیٰ کرِ وۄنۍ کامیاب۔ سفرس اندر چھُ مُسلمانس مشقت یِوان، سختی چھِ یِوان۔ انسانس آسہِ نہٕ سفر، یہِ چھُنہٕ ییٚتہِ پٮ۪ٹھ یور تام، خانیار پٮ۪ٹھ رٔنۍ وور تام گژھُن کینٛہہ، یہِ چھُ ساسہٕ واد کِلوٗمیٖٹر طے کرُن۔ اتھ لگی ٹایم، اتھ پیٚیہِ پیارُن تہِ۔ یِمن تمام چیٖزن منٛز چھُ مقصد اَسہِ، سُہ گوٚو کہِ أسۍ کرو صبرُک مظاہرٕ۔ کانٛہہ پرٛایویٹ چھُ حجس، کانٛہہ گورنمنٹ کہِ ذٔریعہٕ چھُ حجس۔ صبرُک چھُ اَسہِ مظاہرٕ کرُن ضروٗری۔ کروا انشاءاللہ؟ اگر تُہۍ ییٚتہِ درٛایوٕ صبرٕ سان، وتہِ تہِ چھُ صبر کرُن۔ پنُن گایڈ کٔرۍزیو نہٕ تُہۍ تنگ کینٛہہ، پنُن رہبر کٔرۍزیو نہٕ تُہۍ تنگ کینٛہہ۔ تۄہہِ چھُو پونٛسہٕ بٔرمٕتۍ، تتھ چھُنہٕ کٕہٕنۍ تہِ شک، مگر یِمن پونٛسن بدلہٕ چھُو نہٕ تُہۍ گایڈ مٔلۍ ہٮ۪وان۔ تۄہہِ چھُو مقصد اکھ کہِ اَسہِ گٔژھ یہِ عبادت وسٕنۍ نکھٕ۔ تَمہِ طریٖقہٕ یُس طریٖقہٕ بیان کوٚر محمد رسول اللہ صلی اللہ علیہ وسلم۔ وۄنۍ چھِنہٕ مےٚ پَے تۄہہِ کیٛاہ چھُو فلایٹ شیڈوٗل، تۄہہِ چھا گۄڈٕ مدیٖنہ گژھُن کِنہٕ تۄہہِ چھُ مکہ گژھُن، شیڈوٗل آوا کِنہٕ کِہیٖنۍ نہٕ؟ یَتھ چھِ ڈیٹ چینج۔ علیٰ کُلِ حال، علیٰ کُلِ حال، گۄڈٕ کرو أسۍ سفر مکہ کُنُے۔ ٹھیٖک چھا حظ؟ گۄڈٕ کرو سفر أسۍ مکہ المکرمہ کُن۔ مےٚ کُن تھٲیزیو تُہۍ دھیان حظ۔ سٲری تھٲیِو تُہۍ مےٚ کُن دھیان۔ تۄہہِ چھُ کرُن حج تہٕ بیٚیہِ عمرہ۔ کیٛاہ چھُ کرُن؟ مےٚ سۭتۍ روٗزِو کنٹِنیوٗ تُہۍ۔ حج تہٕ عمرہ۔ مےٚ کُن تھٲیِو تُہۍ دھیان حظ، بہٕ کرٕ یہِ کنکلوٗڈ کرنٕچ کوٗشِش۔ حج تہٕ عمرہ وَنہٕ بہٕ تۄہہِ مۄختصر، تاکہِ تۄہہِ روزِ یاد۔ اگر بہٕ تفصیٖل تۄہہِ کرٕ، مُمکِن چھُ تُہۍ گٔژھِو کنفیوٗز کہِ ٲخٕر یوٗتاہ کیٛاہ چھُ اَتھ حجس منٛز کرُن۔ مےٚ ووٚن تَوَے، یہِ چھُ سمندر کرُن وٮ۪نَس منٛز بنٛد، آب گِلاسَس منٛز بنٛد۔ تۄہہِ چھُ وارٕ کارٕ حجس گژھُن اللہ تعالیٰ سٕنٛدِ اِذنہٕ تہٕ فضلہٕ سۭتۍ۔ ترٛےٚ قٕسم چھِ حجس۔ کٔژ؟ حجس کٔژ قٕسم چھِ؟ کیٛاہ کیٛاہ؟ حج افراد، حج، یہِ کیٛاہ چھُ؟ اگر قافس پٮ۪ٹھ کَنٮ۪تھ پیش ترٛاوو، تیٚلہِ کیٛاہ بَنہِ؟ حرکت سۭتۍ چھُ لفظ بدلان۔ ٹھیٖک چھا؟ یہِ چھُ حج قران۔ بیٛاکھ چھُ حج تمتع۔ یِم زن ییٚتِکۍ اَسہِ چھِ حٲج چھِنہ حج کران، تِم چھِ کُس حج کران؟ حج تمتع۔ اور یہِ چھُ افضل حج۔ یِم حج تہِ چھِ جٲیِز کرٕنۍ، مگر زیادٕ پہم چھُ ییٚتہِ سٲری حجاج کرام یِم تہِ گژھان چھِ، تِم چھِ کران حج تمتع۔ ٹھیٖک چھا؟ گویا أسۍ کرو اَمے حجُک ذِکِر کہِ تۄہہِ کِتھ پٲٹھۍ چھِ زیارت کرٕنۍ انشاءاللہ۔ تُہۍ ییٚمہِ ساتَن وارٕ کارٕ پننہِ گرِ نیٖرِو، تۄہہِ چھُ سفر کرُن مکہ۔ ٹھیٖک چھا؟ تۄہہِ چھُ مکہس کُن سفر کرُن انشاءاللہ۔ گۄڈٕنیُک چیٖز، تۄہہِ آسہِ فلایٹ، کنیکٹ فلایٹ آسیا کِنہٕ سُہ آسہِ وایا فلایٹ، سُہ وٕچھِو تُہۍ شیڈوٗل کیٛاہ چھُ۔ اگر تُہۍ پننہِ گرِ درٛایوٕ، دعایہِ سفر کٔرۍزیو أزکہِ پٮ۪ٹھے یاد، وُنہِ چھُو تۄہہِ اکھ زٕ ہفتہٕ نیرنس۔ کیٛاہ کٔرِو یاد؟ دعایہِ سفر۔ دعایہِ سفر چھُنہٕ آسان گاڑِ منٛز لٹکاونُے یوتن کینٛہہ، نہ چھُ آسان سُہ نہ تماشہٕ خٲطرٕ تھاوُن۔ دعایہِ سفر چھُ پوٚرمُت سفرس منٛز پیغمبر کریم صلی اللہ علیہ وسلم۔ الله أكبر، الله أكبر، الله أكبر، سبحان الذي سخر لنا هذا وما كنا له مقرنين وإنا إلى ربنا لمنقلبون۔ اللهم إنا نسألك في سفرنا هذا البر والتقوى ومن العمل ما ترضى. اللهم هون علينا سفرنا هذا واطو عنا بعده. اللهم أنت الصاحب في السفر والخليفة في الأهل. اللهم إني أعوذ بك من وعثاء السفر وكآبة المنظر وسوء المنقلب في المال والأهل۔ یہِ چھُ دُعاے سفر۔ وۄنۍ چھُ یوٚتَتھ بُزرگ، أمِس چھُنہٕ یادٕے۔ أمۍ بوٗز گۄڈٕنِچ لَٹہِ، یوٗتاہ بوٚڑ دُعا چھا سفرُک دُعا؟ ژٕ ہٮ۪کَکھ یہِ تہِ رۄبَس ؤنِتھ، اگر نہٕ ژےٚ یاد چھی، رۄبا، ساروی کھۄتہٕ بوٚڑ تہٕ تھوٚد چھُکھ ژٕے، پاک تہٕ مُنزہ چھِ چٲنی ذات۔ یہِ سفر بناو تہٕ سانہِ خٲطرٕ آسان۔ اگر ژٕ یُتُے یوتن پرکھ، کٲفی چھُ انشاءاللہ، تِکیازِ ژےٚ چھُنہٕ یادٕے۔ نتہٕ گوٚو افضل کہِ اگر انسان دُعاے سفر یاد کرِ۔ وۄنۍ ییٚمہِ ساتہٕ ژٕ پننہِ گرِ درٛاکھ، وۄنۍ ییٚمہِ ساتہٕ ژٕ جہازس منٛز تہِ کھوٚتُکھ، اکھ چیٖز تھٲیزیو تُہۍ یاد، ییٚمہِ ساتہٕ جہاز چھُ کران ٹیک آف، تَمہِ ساتہٕ کیٛاہ چھُ پرُن؟ شاباش۔ اللہ اکبر۔ اور ییٚمہِ ساتہٕ جہاز کرِ وۄنۍ لینڈ واپس، تَمہِ ساتہٕ چھُ پرُن، کیٛاہ چھُ پرُن؟ سبحان اللہ۔ وارٕ کارٕ آسِوٕ تۄہہِ مدینہ تہِ گژھُن، مدینہ پٮ۪ٹھ مکہ تہِ یُن، وتہِ وتہِ وٕچھِو تُہۍ بورڈ اللہ اکبر تہِ، وتہِ وتہِ وٕچھِو تُہۍ بورڈ سبحان اللہ تہِ۔ یوٚتَتھ اللہ اکبر لیکھِتھ آسہِ، تَتُتھ آسہِ چڑٲے رژھ کھنٛڈ، یوٚتَتھ سبحان اللہ لیکھِتھ آسہِ، تَتُتھ آسہِ بۄن وسُن رژھ کھنٛڈ۔ یہِ چھُ تَتیُک نظام۔ اور یہِ چھُ نظام کوٚرمُت قٲیِم یَتھ اُمتَس منٛز محمد رسول اللہ صلی اللہ علیہ وسلم۔ لہذا فوٹوگرافی، موبایل اَتھن کٮ۪تھ تھاوُن، پَتہٕ چھِ یِم چیٖز چھِ مٔشتٕے گژھان سفرٕکۍ۔ لہذا سفرس منٛز تھاوو یِمن چیٖزن ہُنٛد خیال، اللہ تعالیٰ کرِ کامیاب۔ تۄہہِ چھُ میٖقات، اگر تُہۍ مکہ گوٚوُ گۄڈٕ، تۄہہِ چھُ گۄڈٕ کرُن عمرہ۔ کیٛاہ چھُ کرُن؟ عمرہ۔ یتھ کیٛاہ دٔلیٖل چھس؟ محترم بلال صٲب کتہِ چھُ؟ تۄہہِ چھُ گۄڈٕ کرُن عمرہ حض۔ بس تھٲیِو۔ نہ، نہ، یہِ روٗد بۄن حض، یہِ روٗد بۄن۔ بس حض، تھاوُس، تھاوُس۔ تھٲیِو، تھٲیِو۔ 2 منٹ کے لیے۔ تۄہہِ چھُو مکہ گژھُن ڈائریکٹ، تۄہہِ چھُنہٕ مدینہ گژھُن گۄڈٕ۔ وۄنۍ کِتھ پٲٹھۍ آسِوٕ تۄہہِ فلایٹ، تُہۍ پٔکِو تَمے حساب۔ أسۍ وَنو کہِ تۄہہِ چھُ میٖقات کِنۍ ضروٗری گُزرُن۔ کَپٲرۍ چھُ پَکُن؟ میٖقات کٔژ چھُ ٹوٹل؟ پانٛژھ۔ میٖقات چھُ ٹوٹل کٔژ؟ پانٛژھ۔ اکھ گوٚو ذوالحلیفہ، ذوالحلیفہ چھُ مدیٖنَس منٛز۔ بیٛاکھ گوٚو الجحفہ، سُہ چھُ مکہ نِش 200 کِلوٗمیٖٹر تقریٖباً دوٗر۔ بیٛاکھ چھُ قرن المنازل، یُس زَن طائفَس منٛز چھُ۔ بیٛاکھ چھُ ذاتِ عرق تہٕ بیٛاکھ چھُ یلملم۔ اگر تۄہہِ ییٚتہِ پٮ۪ٹھ ڈائریکٹ گژھُن آسہِ، تۄہہِ یی اکھ میٖقات، تَتھ چھِ وَنان یلملم۔ یتھ میٖقاتس پٮ۪ٹھ ییٚمہِ ساتن تُہۍ وٲتِو، مگر اَمہِ ساتن ٲسِو تُہۍ کتہِ؟ شاباش۔ اَمہِ ساتن ٲسِو تُہۍ ایرس منٛز، یعنی جہازس منٛز ٲسِو تُہۍ اَمہِ ساتن۔ اَمہِ ساتن ونن تۄہہِ جہاز وٲلۍ پانے، مایکہِ پٮ۪ٹھ کرن تِم اعلان، یُس تہِ شخص تۄہہِ منٛز احرام لٲگِتھ چھُ، أسۍ چھِ وٕنکیٚنس یلملم میٖقات پٮ۪ٹھ پکان، لہذا تُہۍ کٔرِو اَمہِ ساتن نیت۔ یہِ احرام اگر تُہۍ لٲگِو، کتہِ لٲگِو؟ شاباش۔ جہاز منٛز ما لٲگِو تُہۍ احرام؟ لہذا اگر تۄہہِ ڈائریکٹ چھُ دِلہِ پٮ۪ٹھ گژھُن مکہ، تیٚلہِ لٲگۍزیو تُہۍ دِلے احرام۔ احرام کِتھ پٲٹھۍ چھُ لاگُن، سُہ تہِ ہاوٕ بہٕ وُنی انشاءاللہ۔ احرام لٲگۍزیو، احرام چہِ پابندی چھِ، تِمن ہُنٛد چھُ تھاوُن اَسہِ خیال۔ احرام برونٛٹھ چھُ غسل کرُن، احرام برونٛٹھ چھِ صفٲیی کرٕنۍ، احرام برونٛٹھ چھِ نَم وغیرہ تُلٕنۍ، احرام برونٛٹھ چھُ مس وغیرہ شیرُن، احرام برونٛٹھ ہٮ۪ککھ ژٕ عطر وغیرہ تہِ مٔلِتھ۔ مگر یُتھُے ژےٚ وُنۍ احرام لوگُتھ، نہ ہٮ۪ککھ مس کٔڑِتھ، نہ ہٮ۪ککھ نَم تُلِتھ، ہاں، نہ ہٮ۪ککھ ژٕ بیٚیہِ کانٛہہ صفٲیی وغیرہ کٔرِتھ۔ یِم چھِ احرام چہِ پابندی۔ نہ چھُ احرام کھالُن کلس پٮ۪ٹھ، ییٚلہِ ژٕ میٖقات پٮ۪ٹھ کراس گژھکھ برونٛٹھ۔ اصل چھُ تُہۍ گٔژھِو احرام لاگٕنۍ میٖقاتسٕے پٮ۪ٹھ، مگر أسۍ چھِ دوٗر بسان، اَسہِ چھُ میٖقات یِوان، ییٚلہِ تُہۍ أسۍ کتھ منٛز آسو۔ وۄنۍ زن گٔیوٕ تُہۍ ڈائریکٹ کوٚت؟ شاباش۔ وۄنۍ گٔیوٕ تُہۍ ڈائریکٹ مدینہ منورہ۔ اگر تُہۍ مدینہ منورہ گٔیوٕ ڈائریکٹ، تۄہہِ کُس میٖقات یی؟ شاباش۔ ذوالحلیفہ۔ تیٚلہِ چھُنہٕ تۄہہِ ییٚتہِ احرام لاگُن، نہ ایئرپورٹسٕے پٮ۪ٹھ احرام لاگُن، تیٚلہِ چھُو تۄہہِ کتہِ لاگُن احرام؟ مدیٖنس منٛز چھُو تۄہہِ احرام لاگُن اصل پٲٹھۍ۔ اتہِ چھُ میٖقات، تتھ چھِ ونان ذوالحلیفہ۔ ٹھیٖک چھا؟ ذوالحلیفہ چھُ اتھ میٖقاتس ناو۔ ییٚمہِ ساتہٕ تُہۍ اوٚتَتھ وٲتِو، اَتہِ لٲگِو تُہۍ احرام اَصٕل پٲٹھۍ، اَتہِ کٔرِو تُہۍ وضوٗ، غسل وغیرہ سورُے ہیٚکِو تُہۍ اَتہِ تہِ کٔرِتھ۔ البتہ کثرت سان چھِ بھیٖڑ آسان اَتہِ، بہتر گوٚو احرام، غسل وغیرہ لاگُن کَتہِ؟ ہوٹلَسٕے منٛز۔ اَمہِ پَتہٕ یُتھُے میٖقاتَس نِش وٲتِو، اَتہِ کٔرۍزیو نیت۔ نیت کیٛاہ کٔرِو؟ حج تمتعس منٛز چھُ گۄڈٕ کرُن عمرہ، تَمہِ پتہٕ چھُ کرُن حج۔ وٕچھِو فرق کیٛاہ چھُ۔ حج افرادس منٛز چھُنہٕ گۄڈٕ عمرہ کرُن کینٛہہ، یاد تھٲیزیو۔ حج تمتعس منٛز چھُ گۄڈٕ کرُن عمرہ، پتہٕ اگر ژےٚ 10-12 دۄہ چھی اتہِ وُنہِ موجوٗد، ذی الحجس تام، 8 ذی الحجس تام، تیٖتِس کالس ہٮ۪ککھ ژٕ پننٮ۪ن پلون منٛز عبادت کٔرِتھ۔ مگر گۄڈٕ کیٛاہ چھُ کرُن؟ گۄڈٕ چھُ کرُن عمرہ۔ وۄنۍ ییٚمہِ ساتَن تُہۍ یَلَملَم وٲتِو، تۄہہِ چھِ کَمِچ نیت کَرٕنۍ؟ شاباش۔ کیٛاہ پٔرِو؟ اللہم، یہِ چھُ یِمَن مستوٗراتَن تہِ پَرُن۔ اللہم لبیک عمرۃ۔ ٹھیٖک چھا؟ یہِ چھِ نیت کَرٕنۍ۔ وۄنۍ اگرے کانٛہہ چھُ شخص تۄہہِ منٛز کٲنٛسہِ ہٕنٛدِ طرفہٕ عمرہ کران، کٲنٛسہِ ہٕنٛدِ طرفہٕ چھُ درٛامُت یہِ حج کرنہِ، تیٚلہِ چھُ تَمہِ خٲطرٕ گۄڈٕ ضروٗری، گۄڈٕ گژھِ أمۍ آسُن پَنُن عمرہ تہٕ حج کوٚرمُت۔ وۄنۍ ییٚمہِ ساتَن سُہ میٖقاتَس پٮ۪ٹھ واتہِ، مِثال، نیٚچوٗ ووٚتھ مٲلۍ سٕنٛدِ طرفہٕ گوٚو یہِ حج کرنہِ، ییٚلہِ یہِ یَلَملَم میٖقات پٮ۪ٹھ آسہِ پَکان، أمِس چھُ اَمہِ ساتَن پَرُن اللہم لبیک عمرۃ عن، پَتہٕ چھُس ہیوٚن تٔمۍ سُنٛد ناو۔ سمجھ چھا یِوان؟ لہذا یہِ چھُ طریٖقہٕ۔ وۄنۍ چھُو تۄہہِ سارنٕے پننُے مےٚ باسان، کِنہٕ کٲنٛسہِ ہُنٛد چھُ؟ پننُے چھا سارنٕے؟ تہٕ ییٚمہِ ساتَن پنُن عمرہ کٔرِو انشاءاللہ، تُہۍ پٔرۍزیو تَمہِ ساتَن اللہم لبیک عمرہ۔ یُتھُے تُہۍ میٖقات پٮ۪ٹھ گُزریو، وۄنۍ تھٲوزیو تُہۍ ییٚتہِ یور خیال، وۄنۍ گژھِ نہٕ چون احرام چٲنِس کلس پٮ۪ٹھ کھسُن کینٛہہ۔ نہ لٲگۍ زِ ریشہِ سۭتۍ سیتھ کرٕنۍ، نہ لٲگۍ زِ کلسٕے سۭتۍ سیتھ کرٕنۍ، نہ لٲگۍ زِ عطرٕے وغیرہ متھٕنۍ، بلکہِ چانہِ زیوِ پٮ۪ٹھ گژھِ آسُن تلبیہ۔ تلبیہ کیٛاہ چھُ؟ ہاں، لبیک اللہم لبیک، لبیک لا شریک لک لبیک، ان الحمد والنعمت لک والملک لا شریک لک، لبیک اللہم لبیک، لبیک لا شریک لک لبیک، ان الحمد والنعمت لک والملک لا شریک لک۔ یِم تلبیت کتھ کٔرِو شروع؟ شاباش۔ ییٚمہِ ساتَن تُہۍ یَلَملَم میٖقات پٮ۪ٹھ پٔکۍتو یا ذوالحلیفہ پٮ۪ٹھ نیٖرتو، یِم تلبیات چھِ تھاوٕنۍ جٲری۔ وۄنۍ تھوٚک اِنسان یِم تلبیات پران پران، أمِس گوٚو گٲنٛٹہٕ جورا گٔے أمِس تلبیہ پران، یہِ ہیٚکہِ منٛزٕ منٛزٕ تھکھ تہِ۔ سفرس منٛز فرمو نبی رحمت صلی اللہ علیہ وسلم، فرموکھ، سفرُک دعا چھُنہٕ اللہ تعالیٰ رد کران۔ سفرس منٛز گژھِ کثرت سان دعا منٛگُن، عیالس خٲطرٕ، پننہِ صحتہٕ خٲطرٕ، ہاں، پننٮ۪ن گرِکٮ۪ن خٲطرٕ، پننٮ۪ن اولادن خٲطرٕ، ایمان خٲطرٕ، یِم تہِ دعا تۄہہِ خۄش گژھن، جٲیز دعا، تِم دعا گژھن منٛگٕنۍ۔ ٹھیٖک چھا؟ کانٛہہ وَنہِ، "رۄبا، مےٚ دِ آسمانُک تارُک"، یہِ ما چھُ مُمکِن؟ لہذا سُے دعا گژھِ منٛگُن یُس جٲیز دعا آسہِ، سُہ دعا کرِ قبوٗل انشاءاللہ رۄبِ ذوالجلال۔ وۄنۍ ییٚمہِ ساتَن تُہۍ وارٕ کارٕ ایئرپورٹس پٮ۪ٹھ وٲتِو، ایئرپورٹس پٮ۪ٹھ تھٲیزیو تُہۍ کینٛژھن چیٖزن ہُنٛد خیال۔ ایئرپورٹس پٮ۪ٹھ تھٲیزیو کینٛژھن چیٖزن ہُنٛد خیال۔ سامان تُلو پنُن پنُن، وۄپرٕ سُنٛد نہٕ۔ پننِس سامانس آسِوٕ تۄہہِ ناوٕ ہن تہِ لیکھِتھ، نِشان ہن تہِ آسہِ۔ آو یَتھ حظ ٹرالی پٮ۪ٹھ آو سامان، ٹریکس پٮ۪ٹھ آو سامان۔ ییٚلہِ ژےٚ سامانس تھپھ دِژٕتھ، اوسُے پنُن تہٕ تُلۍ زِ۔ اگر ژےٚ باسے یہِ چھُنہٕ میون کینٛہہ، تُلمُت تہِ ٲسی، یہِ ترٛٲوۍ زِ۔ یہِ چھُنہٕ أتی ترٛاوُن کینٛہہ۔ ہوٚتَتھ روٚٹُتھ سامان، ہوٚت تامَتھ پَکنووُتھ، اَتہِ باسے یہِ چھُنہٕ میون، ژٕ أنۍ زِ اَتہِ پٮ۪ٹھ تہٕ ترٛٲوۍ زِ۔ یہِ چھُ ادب۔ تِکیٛازِ ییٚمۍ سُنٛد سُہ بیگ ژےٚ نیوٗتھ، سُہ گژھِ کَتُتھ پریشان؟ سُہ دَپہِ، مےٚ آو نہٕ بیگٕے۔ لہذا تۄہہِ حاجَن چھِ خدمت گُزار کٲفی۔ تُہۍ چھِو کٔشیٖرِ ہِنٛدِ طرفہٕ حجَس گژھان، تُہٕنٛدِ خٲطرٕ چھِ ہیلتھ ٹیٖم گۄڈٕنیتھٕے ییٚتِکۍ حکوٗمتَن منتخب کوٚرمُت، تِم وٲتۍ۔ تِم تھاوَن تُہٕنٛدِ خٲطرٕ تَتہِ انتظامات۔ وَتہِ وَتہِ وٕچھِو تُہۍ ہاسپِٹل۔ سعودی عربٕچ حکوٗمت چھِ تُہٕنٛدِ خٲطرٕ سہوٗلیت قٲیِم کرنٕچ کوٗشِش کران۔ لہذا ضروٗرت چھِ اَسہِ، أسۍ تہِ کرو تِمن سۭتۍ تعاوُن۔ أسۍ گژھو نہٕ روب کرٕنۍ کٲنٛسہِ، أسۍ گژھو نہٕ فِسق فجوٗر کرٕنۍ کینٛہہ، أسۍ گژھو نہٕ ظُلُم کرٕنۍ کٲنٛسہِ۔ میانہِ طرفہٕ گژھِ نہٕ کٲنٛسہِ واتُن تکلیٖف کینٛہہ۔ اگر چانہِ سۭتۍ کٲنٛسہِ تکلیٖف ووت، تیٚلہِ کیٛاہ چھُ چٲنِس حجس فٲیدٕ؟ نبی صلی اللہ علیہ وسلم فرموو، ییٚمۍ حج کوٚر، پتہٕ آسہِ نہٕ پننِس حجس منٛز فِسق و فجوٗر کوٚرمُت کینٛہہ، سُہ چھُ تیُتھُے یِوان گرٕ واپس، یُتھ سُہ ماجہِ چھُ آسان۔ تِکیٛازِ ماجہِ یُس زیٚیہِ، تٔمِس چھِنہٕ کٕہٕنۍ غلطی آسان، تیُتھُے چھُ یہِ حٲج بنان، تیُتھُے چھُ یہِ اِنسان بنان۔ مگر اورٕ یِوُن چھُ پتہٕ رۄبس کرُن دعا، رۄبا، مےٚ تھاو أتھۍ ہدایتس پٮ۪ٹھ۔ نتہٕ اگر اورٕ یِوُن تٔمۍ تی کوٚر، یہِ سُہ حجہِ برونٛٹھ کران اوس، تیٚلہِ چھُنہٕ حجس فٲیدٕ کینٛہہ۔ لہذا زیارتس چُننو تُہۍ اللہ تعالیٰ ہن، امہِ عبادتہٕ خٲطرٕ چُننو تُہۍ رۄبن، سارنٕے چھُنہٕ رۄب دِوان توفیٖق۔ أسۍ وَنو رۄبَس، رۄبا، یَتھ سٲرسٕے مجمعس دِ توفیٖق، رۄبا، یِمَن میٛانٮ۪ن عزیٖزَن تہِ دِ توفیٖق۔ تُہۍ ییٚمہِ ساتَن وارٕ کارٕ وٕنہِ وٲتِو، یہِ حظ یہِ ایئرپورٹ تہِ نیٖرِو نٮ۪بَر، سامان ہَن تہِ تُلِو، لگیج چھُو تُلُن، ہاں، ہینڈ بیگ چھُ تُلُن، بالخصوٗص پاسپورٹَس تھوو خیال، پاسپورٹ گژھِ نہٕ راوُن کینٛہہ۔ ییٚمِس پاسپورٹ رایہِ، تٔمِس چھِ کٲفی مُشکِلات گژھان۔ ییٚمِس پاسپورٹ رایہِ، تٔمِس چھُ مُشکِل، پَتہٕ چھُس نوٚو بَناوُن۔ نوٚو چھُ بَنان جدہ ایمبیسی پٮ۪ٹھ، نوٚو بَنہِ، مگر سُہ چھُ بَنان أکِس ٹٔرنَس، تاکہِ یہِ ہیٚکہِ گَرٕ واپَس تٔرِتھ۔ بَس، ٹوٹل، اَمہِ پَتہٕ چَلہِ نہٕ سُہ پاسپورٹ کینٛہہ۔ پننِس پاسپورٹس کٔر رٲچھ، پننٮ۪ن کاغذن کٔر رٲچھ۔ کور نمبر چھُ آسان تۄہہِ ییٚتہِ گورمنٹ، یہِ حظ، یِم چھا کور نمبر دِوان؟ کور نمبر چھُ، یہِ کوٚڑ نہٕ کینٛہہ، اتھ منٛز یی وضوٗ، کِہیٖنۍ پرواے چھُنہٕ۔ ییٚمہِ ساتہٕ ژےٚ وضوٗ کرُن آسی، کور نمبر کھٲلۍزِ ہیوٚر، اَپٲرۍ ترٛٲیزِ آب، پتہٕ وٲلۍزِ بۄن، یپٲرۍ تہِ ترٛٲیزِ آب۔ وۄنۍ اگر ژےٚ یہِ کٔڑتھٕے ژھُنُتھ، انسان چھُ بشر، مٔشتٕے اگر ژےٚ کور نمبر گٔیی، پتہٕ اگر ژےٚ اَمہِ پتہٕ کینٛہہ پرابلم گٔیی، ژٕ کرکھ واریاہ تیٚلہِ پرابلم فیس۔ لہذا یِم چیٖز تۄہہِ، کارڈ چھُ، آیڈنٹی کارڈ، کوٚڑ نہٕ کِہیٖنۍ۔ ہاں، کمرس منٛز آسکھ، ژٕ ہٮ۪ککھ کمرس منٛز آرام سان کارڈ پنُن نٮ۪بر کٔڑِتھ۔ یُتھُے تُہۍ وارٕ کارٕ، انشاءاللہ، تلبیہ چھِ زیٚوِ پٮ۪ٹھ، لٲگِتھ کیٛاہ چھُ؟ لٲگِتھ چھُ احرام۔ لٲگِتھ چھُ احرام۔ یِم چھِ احرام چہِ زٕ پچہِ۔ وَلہٕ حظ بِلال صٲب یَپٲرۍ۔ یِم چھِ احرام چہِ زٕ پچہِ حظ۔ شبیر صٲب، تُل حظ یَتھ۔ یہِ چھُ احرام حظ۔ اَکھ چھُ بٔنِم پٔٹ، بیٛاکھ کیٛاہ چھُ؟ وَلہٕ حظ یوٚتَتھ شبیر صٲب، لاگ حظ احرام۔ لاگ حظ بٔنِم پٔٹ۔ وٕچھ حظ، اَکھ چیٖز تھٲیزیو تُہۍ خیال، ییٚمہِ ساتَن تُہۍ احرام لاگُن آسہِ، گۄڈٕ لٲگۍزیو تُہۍ بٔنِم پٔٹ، پٮ۪ٹھٕ لٲگۍزیو پیٚٹھِم پٔٹ۔ أنٛدرٕ چھُنہٕ تھاوُن کِہیٖنۍ۔ أنٛدرٕ چھُنہٕ بالکل تھاوُن کِہیٖنۍ۔ سانہِ ماجہِ کورِ یَتھ لباسَس منٛز یورٕ گژھن، سُے چھُ تِمن احرام۔ اگر سانہِ ماجہِ کورِ وَنن، "نہ حظ، اَسہِ چھُ یہِ راتھ لوگمُت، سفرس منٛز تہِ ٲسۍ، وَتہِ بیٖٹھۍ پتھر تہِ، ایئرپورٹس پٮ۪ٹھ تہِ ٲسۍ، أسۍ حظ چھِ دَپان، أسۍ کَرہو پَنُن لباس چینج۔" یِم ہٮ۪کن آرام سان مکس منٛز، ہوٹلس منٛز پَنُن لباس چینج، مگر یِمن چھِنہٕ زٕ ژادرٕ وغیرہ کینٛہہ، یِمن چھُ پَننُے لباس احرام۔ وۄنۍ ییٚمہِ ساتَن تُہۍ یور وٲتِو حظ حرم، یا ییٚمہِ ساتَن تُہۍ وۄنۍ وارٕ کارٕ میٖقات چھُو تَران، تۄہہِ چھُ احرام لٲگِتھ، احرام لاگنُک طریٖقہٕ ہاوٕ بہٕ بیٚیہِ۔ یِم زٕ پَچہِ أنۍزیو تُہۍ برابر۔ وٕچھ حظ، یِم زٕ پَچہِ أنۍزیو تُہۍ برابر حظ۔ اَکھ مِنٹ ترٛٲیِو تُہۍ شبیر صٲب یَلہٕ، بہٕ گنٛڈٕ تۄہہِ۔ ییٚمہِ ساتَن ژٕ یِم زٕ پَچہِ اَنَکھ برونٛٹھ کُن، اَنہِ تھٲس برونٛٹھ کَنہِ، اَمہِ پَتَن کٔرۍزِ یَتھ جایہِ تھَپھ چِرٕ، نیٖزِ یور۔ یوٚتَتھ کٔرۍزِ منٛزباگ تھَپھ، أنۍزِ واپس۔ پَتہٕ چھُ یہِ پٮ۪ٹھٕ، یہِ چھُ وَٹُن حظ۔ یَتھ منٛز چھُ اَکھ چیٖز، بہٕ ہاوٕ ہا تۄہہِ پانہٕ تہِ، تِکیٛازِ مےٚ چھُ لٲگِتھ ثوب، مےٚ چھُ لٲگِتھ توب حظ، یَتھ منٛز چھُنہٕ واش نیران کینٛہہ۔ اگر یَتھ ٹٔرنَس منٛز تُہۍ پنٛنہِ زنٛگہِ واش کٔڑِو، تَلہٕ حظ زنٛگ کَڑ نٮ۪بر۔ یَتھ منٛز ہیٚکہِ اِنسان آرام سان پنٛنہِ زنٛگہِ واش، یُس یہِ طریٖقہٕ چھُ۔ اَمہِ پَتَن چھِ پیٚٹھِم پٔٹ أمِس لاگٕنۍ احرام۔ احرامس گژھِ باتھ روٗمس منٛز تھاوُن خیال، یہِ گژھِ نہٕ پتھر پیوٚن، گندگی گژھِ نہٕ لارٕنۍ کینٛہہ۔ رَٹھ حظ۔ تۄہہِ چھُ وَتی لوگمُت، دِلہِ منٛزَے لوگمُت احرام یَتھ حالتس منٛز۔ شاباش۔ گنٛڈ حظ۔ یَتھ حالتس منٛز چھُو تُہۍ دِلہِ پٮ۪ٹھ، یَتھ حالتس منٛز۔ أڑۍ کیٛاہ چھِ کران؟ أڑۍ چھِ دِلہِ پٮ۪ٹھَے کران یِتھ پٲٹھۍ۔ دِلہِ پٮ۪ٹھَے۔ یہِ چھُ کرُن تیٚلہِ، ییٚلہِ ژٕ خانہ کعبس اندر، ییٚلہِ ژٕ مطافس منٛز واتکھ، تَمہِ ساتَن کٔرۍ ژٕ یہِ۔ دِلہِ پٮ۪ٹھَے چھِ أسۍ تھاوان یہِ پنٕنۍ نٔر یَلَے، نہ، پنٕنۍ نٔر تھٲیزِ بنٛد، تلبیات تھٲیزِ جٲری۔ تُہۍ وٕچھِو، احرام یُس چھُ، یِم چھِ سفید ژادرٕ زٕ، بیٚیہِ چھا لاگُن کینٛہہ؟ أنٛدرٕ چھِ انڈر ویئر، أنٛدرٕ چھِ انڈر شرٹ وغیرہ، جو بھی ہے، اس کو باہر، سُہ چھُ کڑُن نٮ۪بر۔ کلس پٮ۪ٹھ چھُ ٹوٗپۍ، یہِ تہِ چھِنہٕ تھاوٕنۍ کینٛہہ۔ ہاں، کٲنٛسہِ چھُ گاگل آسان لٲگِتھ، سُہ ہیٚکہِ لٲگِتھ، کٲنٛسہِ چھِ گٔر آسان، سُہ ہیٚکہِ گٔر تہِ لٲگِتھ، کٲنٛسہِ چھِ ہیڈ فون آسان، سُہ چھُ آسان قرآن بوزان، دروٗس بوزان، کانٛہہ پرواے چھُنہٕ۔ البتہ یُس یہِ باقٕے سسٹم تُہۍ کلس پٮ۪ٹھ چھُو تھاوان، ٹوٗپۍ تہِ أنٛدرٕ چھُو تُہۍ تھاوان، پتہٕ چھُو تُہۍ خانہ کعبس منٛز وٲتِتھ دپان، ہاے ہاے افسوٗس، مےٚ چھُ گوٚمُت یہِ مٔشتٕے کڑُن۔ تہِ گژھِ نہٕ کرُن۔ خٲلی چھِ تۄہہِ ژادرٕ زٕ۔ یِم زٕ ژادرٕ لٲگِتھ وٲتۍزیو تُہۍ انشاءاللہ حرمس منٛز۔ وۄنۍ چھُو تۄہہِ ہینڈ بیگ تہِ، احرام تہِ چھُ لٲگِتھ، ہینڈ بیگس تھٲو رٲچھ، پاسپورٹن تھٲو رٲچھ۔ تُہۍ ییٚمہِ ساتَن وٕنہِ خانہ کعبس اندر وٲتِو، مکہ وٲتِو، مکس منٛز چھُنہٕ گۄڈَے گژھُن تۄہہِ خانہ کعبس اندر۔ تۄہہِ کوٚت گژھُن گۄڈٕ؟ شاباش۔ تۄہہِ چھُو گژھُن گۄڈٕ ڈیرس پٮ۪ٹھ، ہوٹلس پٮ۪ٹھ۔ وٕچھِو حظ، تُہۍ تھٲوزیو یاد، عمرہس منٛز چھِ ترٛےٚ رُکُن۔ کٔژ؟ اگر رُکُن پیوٚو، عمرہ مۄکلیو۔ گۄڈٕنیُک رُکُن چھُ احرام گٔنٛڈِتھ نیت کرٕنۍ۔ احرام گٔنٛڈِو دِلہِ۔ نیت یُتھُے میٖقاتس پٮ۪ٹھ واتکھ، تتہِ ؤنۍزِ، "اللہم لبیک عمرہ۔ اگر ژےٚ موج چھے سۭتۍ، گرٕ واجیٚنۍ چھے سۭتۍ، بیٚنہِ چھے سۭتۍ، تِمن تہِ ؤنۍزِ، ہے، تُہۍ کٔرِو نیت، تِکیٛازِ أسۍ چھِ پکان وٕنکیٚنس یلملم پٮ۪ٹھ، ٹھیٖک چھا؟ یا ذوالحلیفہ وٲتِو مدیٖنس منٛز، تتہِ تہِ کٔرۍزیو نیت۔ دوٚیِم رُکُن چھُ خانہ کعبہ چھُ کرُن کٔژ چکر؟ ستھ چکر۔ ترٛیٚیِم رُکُن چھُ، سُہ گوٚو صفا تہٕ مروہ۔ أسۍ ونو، یہِ چھُ حض، ییٚمہِ ساتن ژٕ خانہ کعبس منٛز ووتُکھ، وۄنۍ چھُ ترٛاوُن یہِ دٔچھِنۍ نٔر، یہِ چھُ ترٛاوُن یَلہٕ۔ وۄنۍ چھُنہٕ یَتھ پٮ۪ٹھ تھاوُن احرام کینٛہہ، یہِ چھُ تھاوُن بالکل یَلہٕ حض۔ یَتھ حالتس چھُ ونان الاضطباع۔ کیٛاہ چھِ ونان؟ الاضطباع۔ الاضطباع چھِ ونان یہِ دٔچھُن پھیوٚک یَلَے تھاوُن۔ الاضطباع۔ یَتھ حالتس منٛز وٕنکیٚنس محترم چھُ، أتھۍ حالتس منٛز چھُ روزُن۔ وۄنۍ چھِ تۄہہِ پنٕنۍ گرِکۍ سۭتۍ، پنٕنۍ بیٚنہِ چھِ سۭتۍ، پنٕنۍ موج چھِ سۭتۍ، گرِکۍ گرٕ واجیٚنۍ چھِ سۭتۍ۔ کوٗشِش کوٚر خانہ کعبس منٛز آسہِ بھیٖڑ کٲفی۔ یِم چھِنہٕ تُہی ییٚتٮ۪ن حجس ژٲرمٕتۍ رۄبن کینٛہہ، یِم چھِ ورلڈس منٛز رۄبن کٔرمٕتۍ نفر منتخب۔ یِہٕنٛزٕے تعداد چھِ 30 لچھ، یِہٕنٛزٕے تعداد آسہِ 40 لچھ۔ وۄنۍ ییٚمہِ ساتہٕ ژٕ مطافس منٛز اژکھ، اتہِ آسہِ نہٕ قدم ترٛاونس سُم جاے۔ اتہِ آسہِ نہٕ قدم ترٛاونس سُم جاے۔ ییٚمہِ ساتہٕ تُہۍ وارٕ کارٕ خانہ کعبس منٛز وٲتِو، یاد تھٲیزیو تُہۍ۔ وٕچھ حض، یہِ گوٚو حجرِ اسود، یہِ گوٚو رُکنِ یمانی، یہِ گوٚو خانہ کعبُک دروازٕ۔ ٹھیٖک چھا؟ یہِ گوٚو یوٚتَتھ مقامِ ابراہیم، یہِ گوٚو یوٚتَتھ حطیم۔ ٹھیٖک چھا؟ یُس وۄنۍ یہِ چھُ، یہِ گوٚو سورُے حرم۔ یَتھ چھِ وَنان مسجدِ حرام۔ منٛزباگ کیٛاہ چھُ؟ منٛزباگ چھُ کعبہ۔ روٗزِو تُہۍ شبیر صٲب رَژھ کھنٛڈ پَتھ پَہَن۔ یہِ چھُ کعبہ۔ ییٚمہِ ساتَن ژٕ ییٚمہِ دروازٕ ژاکھ، یا ژٕ ییٚمہِ دروازٕ اَژَکھ، یا ژٕ ییٚمہِ دروازٕ اَژَکھ، تۄہہِ چھُ سارنٕے، اگر تُہۍ گورمٮ۪نٛٹ کہِ ذٔریعہٕ چھُو، تۄہہِ چھُ سارنٕے عزیزیَس منٛز گژھُن۔ تی حض؟ عزیزیہ والٮ۪ن چھِ گاڑِ آسان ایویلیبل، بس آسان ایویلیبل۔ بس ترٛایہِ تۄہہِ حرمس بۄنہٕ کنہِ، انڈر گراوُنٛڈ۔ ٹھیٖک چھا؟ ییٚمہِ ساتَن تُہۍ ہیرو کِنۍ ہیوٚر کھٔسِو، تَتہِ چھِ ایسکلیٹر ہیرٕ، یِم ہیرٕ پانَے چھِ کھسان۔ وۄنۍ چھُنہٕ، اَسہِ چھُنہٕ عادت کینٛہہ، بہٕ وَنہٕ سٲری۔ کینٛہہ چھِ آسان اَن پَڑھ بِچارٕ، یِم گۄڈٕنِچ لَٹہِ سفرَس درٛاے، تِمَن چھُنہٕ تِمَن ہیرَن پٮ۪ٹھ تَگان کھَسُن۔ اکثر چھِ ماجہِ کورِ، یِمَن چھِ دَب لَگان۔ اگر اللہ بچٲیِن، تَتھ ہیرِ پٮ۪ٹھ کٲنٛسہِ دَب لوٚگ، تیٚلہِ چھُ اِنسان زخمی، سُہ چھُ شِشتَرو آسان، واریاہ ہارڈ آسان۔ اگر ژےٚ باسان چھُے مےٚ نہ تَگہِ نہٕ اَتھ ہیرِ کھَسُن، تَتہِ چھُ مینوَل ہیر تہِ۔ قدم ژور کڑ علاوے، پرواے چھُنہٕ کِہیٖنۍ۔ وۄنۍ ییٚمہِ ساتَن ژٕ حرمس اندر چھُکھ واتان، یہِ چھُ باب ملک عبدالعزیز، یہِ حض باب ملک فہد، باب ملک عبدالعزیز، ٹھیٖک چھا؟ یہِ گوٚو باب العمرہ، یہِ گوٚو باب الفتح، یہِ گوٚو باب البلال، ٹھیٖک چھا؟ باب بلال۔ یِم چھِ مُختٔلِف دروازٕ کَتھ؟ اَتھ مسجدِ حرامس، خانہ کعبس۔ تُہۍ ییٚمہِ دروازٕ کِنۍ دٲخٕل گٔژھِو، ادب چھُ ییٚتہِ خانیار تہِ سُے یُس تَتہِ چھُ۔ مسجدِ منٛز اژکھ، گۄڈٕ کُس کھۄر ژانکھ؟ دٔچھُن۔ کیٛاہ پرکھ؟ اللہم افتح لی ابواب رحمتک۔ رۄبا، میانہِ خٲطرٕ کھول رحمتٕکۍ دروازٕ۔ بہٕ چھُس ییٚتہِ اژان مسجدِ منٛز، مےٚ پوٚر اللہم افتح لی ابواب رحمتک۔ بہٕ چھُس رۄبس ونان، رۄبا، میانہِ خٲطرٕ کھول رحمتٕکۍ دروازٕ۔ یُس خانہ کعبس منٛز اژِ، مسجدِ حرامس منٛز، تتہِ چھِ رحمتٕے رحمت۔ تتہِ کیٛاہ چھُ ضروٗرت مےٚ یہِ سوال کرُن رۄبس، رۄبا، میانہِ خٲطرٕ کھول رحمتٕکۍ دروازٕ؟ چانہِ خٲطرٕ دروازٕ کھوٗلِتھ چھِ۔ محدثینِ کرامو کوٚر بیان، واریاہ لُکھ چھِ تِم، یِم مسجدِ حرامس منٛز أژِتھ تہِ چھِ بے ہدایتی نیران۔ تتہِ تہِ چھِ تِم رحمت ورٲیی نیران، تِکیٛازِ رحمت کٔمِس اتھٮ۪ن چھِ؟ رۄب سٕنٛز مہربٲنی گژھِو آسٕنۍ۔ یہِ چھُنہٕ ضروٗری ژٕ ووتُکھ خانہ کعبہٕ، وۄنۍ چھُیی نہٕ ژےٚ ہیوٗ کانٛہہ۔ اگر نہٕ ژٕ تور یِوُن تتھ ہدایتس پٮ۪ٹھ روٗزُکھ، یُتھ خانہ کعبس اندر مسجدِ حرامس منٛز ہدایت چھُ، توحید و سنت چھُ، تیٚلہِ کیٛاہ فٲیدٕ آو چون ونُن اللہم افتح لی ابواب رحمتک؟ لہذا یہِ دعا پٔرِتھ گژھِ مُسلمان اندر اژُن۔ لٲگِتھ کیٛاہ چھُ؟ احرام۔ یتھ حالتس منٛز چھُ احرام لٲگِتھ۔ یہِ چھِ حالت۔ وۄنۍ ییٚمہِ ساتن ژٕ مطافس منٛز ووتُکھ، یہِ چھُ مطافس، ییٚکیٛاہ یہِ چھُ مطاف۔ ٹھیٖک چھا؟ ژٕ چھُکھ ہیرو کِنۍ وسان، ژٕ آوُکھ ژٕ مطافس منٛز، یتھ آسن لُکس 5 لچھ، 6 لچھ کران طواف۔ أڑۍ آسن گۄڈٕنِکۍ پوہر پٮ۪ٹھ، أڑۍ آسن دوٚیمہِ، أڑۍ آسن ترٛیٚیمہِ، أڑۍ چھِ آسان مطافس منٛز کران طواف۔ تۄہہِ کیٛاہ چھِ نیت کٔرمٕژ میٖقاتس پٮ۪ٹھ؟ حجٕچ کِنہٕ عمرٕچ؟ عمرٕچ۔ وُنہِ چھِ حجس 20 دۄہ، وُنہِ چھِ حجس رٮ۪تھ۔ تُہۍ ییٚمہِ ساتن یور ژایوٕ، تۄہہِ چھُ عمرٕچ نیت، زیٚوِ پٮ۪ٹھ چھِ لبیک اللہم لبیک، لبیک لا شریک لک لبیک، ان الحمد والنعمۃ لک والملک لا شریک لک۔ ٹھیٖک چھا؟ ووتُکھ ژٕ یتھ مطافس منٛز، ژٕ چھُکھ وٕچھان لوٗکن ہٕنٛز کثرت، ژےٚ چھُے نہٕ حجرِ اسود یِوان اتھِ یہِ چھُ حجرِ اسود۔ یہِ چھُ رُکنِ یمانی۔ ٹھیٖک چھا؟ اگر ژٕ خانہ کعبس منٛز ژاکھ، اگر امہِ ساتن بانگ گٔیہِ، امام صٲبن، مؤذنن پوٚر تکبیر، امامن کوٚر اللہ اکبر، چاہے ظہر آسہِ، عصر آسہِ، شام آسہِ، کھۄفتن آسہِ، صبحٕچ آسہِ، گۄڈٕ کرکھا طواف کِنہٕ گۄڈٕ پرکھ نماز؟ گۄڈٕ گٔے ڈائریکٹ پرٕنۍ نماز، گۄڈٕ پرکھ نماز۔ ٹھیٖک؟ نماز مۄکلٲو پٔرِتھ، امہِ پتہٕ لٲگۍ ژٕ طواف کرُن۔ وۄنۍ اگر نہٕ نمازِ ہُنٛد ٹایمٕے چھُ، تیٚلہِ چھے نہٕ ژےٚ مسجدِ حرامس منٛز أژِتھ، ژٕ چھُکھ نا ودنی، ژےٚ چھے نہٕ مسجدِ منٛز تحیت المسجد پرنٕچ ضروٗرت۔ ہاں، تتہِ چھُ کُنہِ ساتہٕ آسان مطاف بنٛد، پیٖنتِس کھنٛڈس صفٲیی چھِ آسان چلان، اگر ژےٚ موقعے، ژٕ ہٮ۪ککھ تحیت المسجد چہِ نمازِ زٕ رکٲژ تہِ پٔرِتھ۔ وۄنۍ ییٚمہِ ساتہٕ ژٕ یور ژاکھ، طواف کتہِ پٮ۪ٹھ چھُ شروٗع کرُن؟ کتہِ پٮ۪ٹھ؟ یاد تھٲیزیو سٲری، بیٚیہِ ؤنِو، کتہِ پٮ۪ٹھ؟ حجرِ اسود چھُنہٕ مےٚ اَتھِ یِوان۔ توے چھُ سعودی عربٕکۍ حکوٗمتن تتہِ تھایمٕژ گرٛیٖن لایٹ گۄڈٕنِکِس پورس تہِ، گرٛیٖن لایٹ چھِ دوٚیمِس تہِ تہٕ ترٛیٚیمِس تہِ۔ بہٕ آوُس ہۄپٲرۍ، مےٚ چھُ اتہِ پٮ۪ٹھ واتُن یتھ لایٹہِ سیوٚد۔ یہِ لایٹ تہٕ یہِ کعبہٕ، یہِ چھُ برابر حجرِ اسودس سیوٚد یہِ لایٹ۔ ٹھیٖک چھا؟ گویا بہٕ ییٚلہِ پکان چھُس، بہٕ چھُس اتھ لایٹہِ سیوٚد واتان۔ گویا مےٚ آو کھووٕرۍ کِنۍ کیٛاہ؟ حجرِ اسود یی کھووٕرۍ کِنۍ، سُہ یی نہٕ دٔچھِنۍ کِنۍ۔ یاد تھٲیزیو، اگر کٲنٛسہِ حجرِ اسود دٔچھِنۍ کِنۍ ترٛوو، گویا سُہ چھُ اُلٹہٕ پکان کعبس۔ تۄہہِ آو سمجھ؟ کعبس چھُ پکُن، حجرِ اسودس کُن گژھِ گژھُن کیٛاہ؟ کھووُر پھیوٗر۔ ییٚلہِ بہٕ اتھ لایٹہِ نِش ووتُس، امہِ پتن چھِ حجرِ اسودس تام واریاہ بھیٖڑ، کعبہٕ چھُ ہوٚتِتھ، بہٕ چھُس یوٚتُتھ کران طواف۔ مےٚ چھُ یوٚتُتھ تُلُن اتھٕ اُکُن۔ کُکُن؟ حجرِ اسودس کُن۔ کیٛاہ چھُ مےٚ پرُن؟ بسم اللہ، اللہ اکبر۔ احرام چھُ یِتھ پٲٹھۍ تھاوُن، اضطباع ووٚن مےٚ ٲدۍ۔ احرام چھُ یِتھ پٲٹھۍ تھاوُن۔ یُتھُے ژےٚ بسم اللہ اللہ اکبر کوٚرُتھ، ژےٚ کیٛاہ کوٚرُتھ اُکُن حض؟ اَتھٕ تُلُتھ۔ أڑۍ چھِ تُلان دۄنوَے اَتھٕ۔ کیٛاہ چھِ تُلان؟ دۄنوَے اَتھٕ۔ نہ، اَتُتھ کٔژ اَتھٕ چھِ تُلٕنۍ؟ اَتُتھ چھُ اَکھ اَتھٕ تُلُن۔ اَمہِ پَتَن درٛاکھ ژٕ اَتھ خانہ کعبَس چکر کرنہِ حض، طواف کرنہِ۔ ییٚتہِ پٮ۪ٹھ کوٚرُتھ ژےٚ طواف شروٗع، چاہے ژٕ مقام ابراہیم برونٛٹھ ترٛاوَکھ یا پَتھ ترٛاوَکھ، اَتھ چھُنہٕ پَرواے کینٛہہ۔ ژٕ ییٚمہِ ساتَن ییٚتہِ پٮ۪ٹھ درٛاکھ، گۄڈٕنِکٮ۪ن ترٛٮ۪ن چکرَن چھِ کَران اَسہِ رمل۔ رمل کیٛاہ گوٚو؟ وٕچھِو رمل۔ رمل چھِ وَنان یہِ، اگر اِنسان یِتھ پٲٹھۍ پَکہِ، گۄڈٕ چھُنہٕ یِتھ پٲٹھۍ تہِ یی نہٕ موقعہٕ کینٛہہ۔ تَتہِ چھُ اِنسان کھۄر ترٛاوان، سُہ چھُ پٮ۪وان بیٚیہِ سٕنٛدِس کھۄرَس پٮ۪ٹھ۔ سمجھ چھا یِوان؟ مگر توتہِ گژھِ اِنسان رژھِ ہنا پیوٗنٛتاہ پنٛنِس پانَس کَرُن سُہ زِ باسُن گژھِ کہِ یہِ چھُ دَوان۔ یی نہٕ موقعہٕ کینٛہہ۔ سُہ آیاو کووِڈَسٕے منٛز یوتَن موقعہٕ، ییٚلہِ شےٚ نفر ٲسۍ کَران خانہ کعبَس طواف۔ آز یی نہٕ موقعہٕ کینٛہہ، آز چھُ اِنسانَس توتہِ کَرُن۔ ہاں، وۄنۍ کیٛاہ پَرَکھ ژٕ طوافَس دوران؟ ییٚلہِ تہِ ژٕ حجس یا عمرہس گژھکھ، مُستند تہٕ معروٗف کِتاب پٔرۍزِ۔ مُستند کِتاب، یُس باضٲبطہٕ آسہِ عٲلمن قرآن و سُنت مُطابق لیٖچھمٕژ۔ نتہٕ وٕچھِو تُہۍ، حجس تہٕ عمرہس پٮ۪ٹھ چھِ دُنیہٕچ کِتاب موٗجوٗد۔ اَجہِ کِتاب چھِ، خاموش، اَجہِ کِتاب چھِ، تَتھ چھُ گۄڈٕنِکِس چکرس اکھ دُعا، دوٚیمِس چکرس بیٛاکھ دُعا، ترٛیٚیمِس چکرس بیٛاکھ دُعا۔ بہٕ چھُسو تۄہہِ دپان، یتھ چکرس یُس دُعا تۄہہِ خۄش گژھیو، سُہ مٔنٛگزیو۔ یتھ چکرس یُس دُعا تۄہہِ خۄش گژھیو، سُہ مٔنٛگزیو۔ ییٚلہِ ژٕ ییٚتہِ پٮ۪ٹھ چکر کرنہِ درٛاکھ، طواف کرنہِ درٛاکھ، ژٕ آوُکھ۔ یپٲرۍ چھُنہٕ شارٹ کٹ کرُن کینٛہہ۔ حتیٖم أنٛدٕرۍ یُس درٛاو، تٔمِس آو نہٕ چکر۔ حتیٖم چھُ ترٛاوُن نٮ۪بر، یہِ چھُ پکُن یِم نیٚبٕرۍ نیٚبٕرۍ۔ حتیٖم چھُ ترٛاوُن اندر کُن، یہِ چھُ پکُن یِم نیٚبٕرۍ نیٚبٕرۍ۔ ووتُکھ کتھ جایہِ؟ رُکنہِ یمانس نِش اگر موقعہٕ آے، اتھ کٔرزِ مس۔ مس معنی گوٚو چھوٗنا۔ ژےٚ کٔرٕتھ اتھ کنہِ تھپھ، اتھ کنہِ تھپھ کٔرِتھ دیٖزن ژٕ پننِس پانس پتہٕ پھش کینٛہہ۔ شفا دِنہٕ وول کُس چھُ؟ عقیٖدٕ بناو ٹھیٖک، ژےٚ گژھِ عقیٖدٕ آسُن مضبوٗط۔ اگر ژےٚ کنہِ پھش دیُتُتھ، پتہٕ دیُتُتھ پننِس پانس پھش، گویا نعوذ باللہ من غضب اللہ، ژےٚ سمجھُتھ اگر مےٚ کینٛہہ تکلیٖف، سُہ گژھِ مےٚ ییٚمہِ پھشہِ سۭتۍ ٹھیٖک۔ عمر ابن الخطابن کریاو نا بیان رضی اللہ عنہ، حجر اسودس اگر نہٕ بوسہٕ آسہِ ہا کوٚرمُت پیغمبر کریم صلی اللہ علیہ وسلم، مےٚ چھِ خبر، کنہِ ونان، مےٚ چھِ خبر کہِ ژٕ چھکھ کٔنۍ، نہ دِکھ نفع تہٕ نہ دِکھ نۄقصان۔ اگر نہٕ ژےٚ بوسہٕ ٲسی کوٚرمُت پیغمبر کریم صلی اللہ علیہ وسلم، زٕہٕنۍ کرہاے نہٕ بوسہٕ۔ فاروق اعظم رضی اللہ عنہ، پنُن عقیٖدٕ چھُ تھاوُن مضبوٗط۔ تتہِ وٕچھِو تُہۍ لچھن منٛز لُکھ یِم خانہ کعبہ کٮ۪ن پردن آسن والان۔ ژٕ ڈلکھ، ژٕ بنکھ پننہِ جایہِ، نہ، شاید چھُ پھش دیُن ضروٗری۔ نہ، ژےٚ یِمن یِمن جاین بوسہٕ کرُن چھُ، یِمن یِمن جاین پھش دیُن چھُ، ژٕ دِزِ تٔتۍ۔ اگر ژےٚ پنُن حج چھُے بناوُن قرآن و سُنت مُطابق، تیٚلہِ گژھکھ ژٕ کامیاب۔ وۄنۍ ییٚمہِ ساتن ژٕ وارٕ کارٕ انشاءاللہ ژٕ چھُکھ رمل کران، یہِ کٔژن چکرن چھِ کرٕنۍ؟ ترٛٮ۪ن۔ رُکنِ یمانی پٮ۪ٹھ حجر اسودس تام چھُ یہِ دیوار۔ اتُتھ پٔرزِ اکھ دُعا، سُہ کیٛاہ چھُے؟ ربنا آتنا فی الدنیا حسنة وفی الآخرة حسنة وقنا عذاب النار، وقنا عذاب النار۔ یہِ چھُ دُعا پَرُن خٲلی رُکنِ یمانی پٮ۪ٹھ کوٚت تام؟ حجرِ اسودس تام۔ کٔژ چکر گٔے؟ اکھ۔ ییٚلہِ ژٕ وۄنۍ بیٚیہِ ووتُکھ گرٛیٖن لایٹہِ نِش، ژےٚ چھُ بیٚیہِ کرُن حجرِ اسودس کُن بسم اللہ اللہ اکبر۔ مگر یُس یہِ چھُ اضطباع، پکس برونٛٹھ کُن، یُس یہِ چھُ اضطباع، اضطباع چھُ برابر تھاوُن ستن چکرن۔ رمل کٔژن چکرن؟ رمل چھِ ترٛٮ۪ن چکرن۔ رمل چھِ کرٕنۍ ترٛٮ۪ن چکرن۔ ٹھیٖک چھا؟ مگر یُس یہِ اضطباع چھُ، یہِ چھُ برابر تھاوُن کٔژن؟ ستن چکرن۔ یِتھے پٲٹھۍ مستورات تہِ کران، تُہۍ تھٲیِو مےٚ کُن دھیانس۔ یِم مستورات چھِ، تۄہہِ تہِ چھُو طواف کرُن تِتھے پٲٹھۍ، یِتھ پٲٹھۍ مرد چھُ کران طواف۔ ٹھیٖک چھِ حظ؟ البتہ مےٚ ووٚن مردن تہِ، ییٚمِس پنُن کانٛہہ سۭتۍ آسہِ، یہِ وَنہِ أمِس، "ژٕ پٔکۍ زِ مےٚ پتہٕ پتہٕ۔" کیٛاہ پٔکۍ زِ؟ تَتہِ چھِ گرُپن منٛز، تَتہِ چھِ 10,000 لُکھ نیران منٛزٕ کُنے ساتن، اَکے ساتن صفس منٛز۔ اگر ژےٚ یہِ خاندارِنۍ پتہٕ پتہٕ پکنٲوتھن، پٔتۍ کِنۍ یی گرُپ اکھ، سُہ کرِ چانہِ خاندارنہِ تہٕ ژےٚ درمیان کرِ یہِ بٔڑ گیپ پٲدٕ، یِم آسن نیران نٮ۪بر نٮ۪بر۔ وۄنۍ چھُکھ ژٕ پتھ کُن دِوان نظر، اتہِ چھے نہٕ ژےٚ خاندارِنۍ اتھِ لگان۔ پتہٕ منٛگہٕ ہکھ ژٕ دُعا، مگر ژےٚ چھے فِکر روزان کُکُن، مےٚ رٲو خاندارِنۍ۔ مگر اکھ چیٖز ونہٕ بہٕ، تتہِ چھِنہٕ خاندارنہِ راوان کینٛہہ، تتہِ چھِ زیادٕ راوان خاندارٕے۔ یہِ چھُ حقیٖقت۔ تتہِ چھِ مرد راوان زیادٕ۔ یِمن مستوٗراتن چھُ پانے رۄب کران مدد۔ اللہ تعالیٰ کرِ یِمن بیٚیہِ تہِ مدد انشاءاللہ، یِمن یِمن زیارتس گژھُن آسہِ۔ ییٚمہِ ساتن ژےٚ خاندارِنۍ پکناوُن آسی پانس، برونٛٹھ برونٛٹھ پکنٲوزِ، برونٛٹھ برونٛٹھ۔ پانس برونٛٹھ برونٛٹھ پکناوُن ژٕ، ژٕ پکھ أمِس پتہٕ پتہٕ، کٕہٕنۍ پرواے چھُنہٕ۔ تِکیازِ ژےٚ روٗزی أمِس گرٕ واجہِ پٮ۪ٹھ نظر۔ بیٚیہِ اگر ژےٚ پانہٕ چھُے تگان، ژٕ ہٮ۪ککھ برونٛٹھ برونٛٹھ پننہِ خاندارنہِ تہِ ؤنِتھ، "پَر سا یِتھ پٲٹھۍ، پَر حظ یِتھ پٲٹھۍ، منٛگ یِتھ پٲٹھۍ۔" یُس دُعا تۄہہِ خۄش گژھِ، سُہ ہیٚکِو تُہۍ دُعا منٛگِتھ اللہ سبحانہ و تعالیٰ ہَس۔ کٔژ چکر کٔرِو؟ ستھ چکر۔ بہٕ چھُس مختصر ونان، ییٚمہِ ساتن تُہۍ یہِ طواف مۄکلٲیِو، اَمہِ پتن چھِ پرنہِ یتھ مقامِ ابراہیمس پٔتۍ کِنۍ کٔژ رکٲژ؟ شاباش، کٔژ رکٲژ؟ زٕ رکٲژ۔ احرام آوا سمجھ کِتھ پٲٹھۍ چھُ لاگُن؟ ہاں؟ کتھ؟ ضوٚرتھ چھِنہٕ حظ۔ اگر تۄہہِ احرام وسہِ نا بۄن تہِ، یعنی پھیٚکہِ پٮ۪ٹھ بۄن، بامبرُن چھُنہٕ کینٛہہ۔ ژٕ تھاو احرام، تَلہٕ حظ یِکُن دِ احرام پٲٹھۍ، اکھ مِنٹ شبیر صٲب۔ ژٕ تھاو احرام حظ، ییٚمہِ ساتہٕ ژٕ خانہ کعبہ چھُکھ طواف کران، ژےٚ تھوٚوُتھ احرام یِتھ پٲٹھۍ حظ، ٹھیٖک چھِ حظ؟ ژےٚ چھُ یِتھ پٲٹھۍ احرام۔ مگر پکان پکان چھِ یہِ پٔٹ وسان بۄن یِتھ پٲٹھۍ۔ ٹھیٖک چھا؟ ژےٚ باسے یہِ پٔٹ ؤژھ بۄن، بیٚیہِ کھول احرام ہیوٚر۔ أڑۍ چھِ تھاوان تِم کِلپہٕ، أڑۍ چھِ تھاوان تِم پِنہٕ لٲگِتھ وغیرہ، یِم چیٖز گژھن نہٕ تھاوٕنۍ کینٛہہ۔ البتہ مےٚ کُن تھٲیِو دھیان حظ، یوٚتَتھ تۄہہِ اشکال گژھِ، مےٚ ؤنۍزیو تُہۍ لاسٹَس، تِکیٛازِ مےٚ چھُ کٲفی دوٗر واتُن وٕنکیٚنَس پروگرامَس۔ سُہ چھُ یہِ کہِ ییٚمہِ ساتَن تۄہہِ بٔنِم پٔٹ آسہِ، کوٗشِش گژھِ کَرٕنۍ، یہِ گژھِ نہٕ نیٖرِتھ ژَلٕنۍ کینٛہہ۔ اَتھ تھوٚوُتھ ژےٚ بیلٹ لٲگِتھ، بیلٹ چھُو تُہۍ اَنٲنی، تَتھ بیلٹَس منٛز چھُ موبایل تہِ روزان، تَتھ بیلٹَس منٛز چھِ پونٛسہٕ تہِ روزان، واریاہ چیٖز چھِ روزان۔ سُہ بیلٹ لاگُن، تَتھ چھُنہٕ پَرواے۔ أڑۍ چھِ احرام سُوان گَری، تِم چھِ احرامَس تھاوان باضٲبطہٕ سُہ گیرٕ ویرٕ بَنٲیِتھ، سٕژَس نِش نِوان، دِ سا مےٚ احرام سُوِتھ، سُہ چھُ تَتھ سیوٚد کَران سُہ گنٛڈ یُس أسۍ پنٛنِس شلوارَس گنٛڈ چھِ کَران۔ یہِ احرام گژھِ نہٕ لاگُن، احرامَس گژھِ نہٕ کٕہٕنۍ ٹیب آسُن۔ ژےٚ چھے زٕ پَچہِ، ژٕ لٲگۍ زِ یِمَے زٕ پَچہِ۔ کٕہٕنۍ حرج چھُنہٕ۔ بیٚیہِ تُلۍزیو احرام پَچہِ اَکھ زٕ علاوَے۔ تۄہہِ چھُو لاگُن عمرہ وِزِ تہِ احرام، حجس منٛز کٔژَن دۄہَن؟ قریباً قریباً چھُ ترٛٮ۪ن دۄہَن لاگُن تۄہہِ احرام۔ 8 تہِ، 9 تہِ، 10مہِ گٔژھِو تُہۍ احرام نِش فارغ۔ لہذا اگر علاوٕ کانٛہہ تۄہہِ جورٕ تُل سۭتۍ، تَتھ چھُنہٕ کٕہٕنۍ تہِ پرواے انشاءاللہ۔ وۄنۍ ییٚمہِ ساتَن تۄہہِ یہِ مقامِ ابراہیمس پتھ کُن گٔیوٕ، سٔتِم چکر مۄکلووُ تۄہہِ ییٚتہِ۔ اَتُتھ چھا تۄہہِ اَتھٕ تُلُن؟ یُتھُے تُہۍ ستھ چکر مۄکلٲیِو، شاباش، سٔتمہِ چھُنہٕ وۄنۍ تُلُن کینٛہہ۔ کوٗشِش کٔرۍزیو تُہۍ، ییٚلہِ ژےٚ سٔتِم چکر ییٚتہِ پٮ۪ٹھ شروٗع کوٚرُتھ، ژٕ چھُکھ یِوان، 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 ووتُکھ ژٕ رُکنِ یمانی نِش۔ ییٚتہِ پٮ۪ٹھ کٔرۍزِ کوٗشِش ژٕ نٮ۪بر نٮ۪بر نیرنَس۔ نٮ۪بر نٮ۪بر، یپٲرۍ، یپٲرۍ، یپٲرۍ چھُ یُن۔ ییٖتِس کالس واتکھ ژٕ حجرِ اسودس نِش، پتہٕ ترکھ ژٕ یپٲرۍ۔ کتھ پٔتۍ کِنۍ؟ مقامِ ابراہیمس پٔتۍ کِنۍ۔ اتہِ پٔرۍزِ کٔژ رکٲژ؟ یہِ چھُنہٕ ضروٗری ژٕ گژھکھ یوٚتُتھ آسُن تہٕ مقامِ ابراہیم ٲسی یوٚتُتھ، یہِ چھُنہٕ مُمکِن۔ مقامِ ابراہیم ترٛٲوزٮ۪کھ برونٛٹھ، پتہٕ اگر ژٕ 1 کِلوٗمیٖٹر پتھ تہِ آسُن۔ کٔژ رکٲژ؟ گۄڈٕنِچ رکٲژ کیٛاہ پرکھ؟ سورہ کافرون، قل یا ایھا الکافرون، یاد کٔرۍزیو یِمن دۄہن۔ دوٚیمہِ رکٲژ کیٛاہ پٔرِو؟ سورہ اخلاص، قل ھو اللہ۔ مگر اکثر لُکھ چھِ تَمہِ ساتہٕ تہِ تھاوان احرام یِتھَے پٲٹھۍ۔ نہ، ییٚلہِ ژےٚ نٮ۪مازِ زٕ رکٲژ پرنہِ چھے، احرام کھٲلزِ وۄنۍ پھیٚکہِ پٮ۪ٹھ، پٔرزِ یِتھ پٲٹھۍ نٮ۪ماز زٕ، اللہ اکبر۔ ٹھیٖک چھِ حض؟ خانہ کعبس کُن چھِ ژےٚ بُتھ آلریڈی، مقام ابراہیم چھِ بُتھِ کَنٮ۪تھ۔ نظر چھِ تھاوٕنۍ کَتھ کُن؟ نظر کَتھ کُن؟ سجدٕ چہِ جایہِ کُن۔ ژےٚ چھُے نہٕ خانہ کعبس وٕچھُن نٮ۪مازِ منٛز کینٛہہ۔ ژےٚ چھُے سجدٕ چہِ جایہِ کُن نظر تھاوٕنۍ، ییٚلہِ ژٕ یِم نٮ۪مازِ زٕ رکٲژ پرکھ۔ ٹھیٖک چھا؟ وۄنۍ ییٚمہِ ساتہٕ ژےٚ یِم نٮ۪مازِ زٕ رکٲژ مۄکلایتھ، سلام پھِرِتھ، تُلِتھ اَتھٕ تھوٚد، زارٕ پار کوٚر رۄبَس، دُعا یہِ ژےٚ خۄش گژھِ سُہ مٔنٛگۍ زِ، اَتھ چھُنہٕ پرواے کینٛہہ۔ وۄنۍ ییٚمہِ ساتہٕ تُہۍ یِم نٮ۪مازِ زٕ رکٲژ مۄکلٲیِو، اَمہِ پَتہٕ چھُ اَپٲری پٔتۍ کِنۍ لگٲیِتھ زمزمٕکۍ کٕمہٕ؟ یہِ چھُ مقام ابراہیم، یَپٲرۍ چھِ زمزمٕکۍ نلکہٕ لگٲیِتھ حض۔ ییٚتہِ چھِ اَسہِ زمزم قطرٕ پٮ۪وان پتھر، آبہٕ بالٹیٖن چھِ أسۍ اَتھ ترٛاوان۔ آز گٔژھ نہٕ لتہٕ مۄٹھ گژھٕنۍ، اَسہِ چھُ زمزمُک احترام، اَسہِ چھُ زمزمُک احترام۔ مگر بہٕ چھُسو تۄہہِ دَپان، تَتہِ چیٚیزیو تہِ زمزم، کلس تہِ ترٛٲیزیو زمزم، جسمس تہِ ترٛٲیزیو زمزم، کھۄرن تہِ ترٛٲیزیو زمزم، پرواے چھُنہٕ۔ یِتھَے پٲٹھۍ مستوٗرات تہِ، مستوٗرات چھلان سۭتۍ بُتھ، بُتھ یعنی یِم دِن بُتھِس آب، یِم ترٛاوَن پننِس جسمس آب، یِم ترٛاوَن کھۄرن آب، پرواے نہٕ کینٛہہ۔ اگر کٲنٛسہِ یہِ باسہِ ہے مےٚ گژھِ احرام اوٚدُر، بہٕ چھُس دَپان اگر ژےٚ اوٚدُر گژھی، یہِ چھُ ہۄکھان صفا مروہ کران کران پانے، چھُنہ ہۄکھان؟ اَتھ چھُنہٕ بامبرُن حض کینٛہہ۔ زمزم چوٚو تہِ، زمزم ترٛوو پانس تہِ، اَمہِ پتہٕ نیرِ اِنسان۔ یپٲری چھِ اَسہِ وَتھ، تَتھ چھُ آسان لیکھِتھ صفا کا راستہ، اِنگلِش پٲٹھۍ چھُس آسان لیکھِتھ وے ٹُو صفا، یا عربی پٲٹھۍ چھُ آسان لیکھِتھ طریق الصفا۔ ٹھیٖک چھا؟ ترٛٮ۪ن لینگویجن منٛز چھُ اَتہِ لیکھِتھ آسان، اردو تہِ، اِنگلِش تہِ تہٕ عربی تہِ۔ کٲشِر پٲٹھۍ وٕچھِو نہٕ تُہۍ کُنہِ جایہِ لیکھِتھ، کٲشِر پٲٹھۍ چھُنہٕ کُنہِ جایہِ۔ جی۔ چپل یا سینڈل کِژھ گژھِ آسٕنۍ؟ ہاں ہاں۔ احرام، شاباش، بہتریٖن سوال۔ یِمن چیٖزن کُن نہٕ مےٚ ذہن گژھِ، مےٚ پٔزیو یاد۔ ییٚلہِ اِنسان احرام لاگہِ، احرام لاگنہٕ پتہٕ گژھِ دُلنجل چپل تُلٕنۍ، یۄس کمفٲرٹیبل آسہِ۔ دُلنجل چپل گژھِ تُلٕنۍ، یَتھ منٛز ژےٚ یہِ پیٚٹھِم چھوپ روزِ نا یَلہٕ، سُے چپل گژھِ لاگٕنۍ۔ گۄڈٕ تھٲیِو یَلہٕ، اَتھ کیٛاہ پرواے چھُ؟ اگر تُہۍ ہُہ چپل تہِ لٲگِو، کۄس؟ یۄس سۄ لنجہِ دار چھِنہ چپل آسان، تَتھ تہِ چھُنہٕ کٕہٕنۍ پرواے، تَتھ تہِ چھُنہٕ کٕہٕنۍ حرج۔ مستوٗرات کرن پنُن کھۄر بنٛد، مستوٗرات کرن پنُن کھۄر بنٛد حض۔ یِتھ پٲٹھۍ یِمن لباس چھُ، یِمن چھُ سُے احرام۔ لٲگِن، کانٛہہ پرواے چھُنہٕ حض، کٕہٕنۍ پرواے چھُنہٕ۔ اگر وٕچھِو کیٛاہ چھُ حض، احرامس منٛز ییٚمہِ ساتہٕ یِم مطاف مٔنٛزۍ چھِنہ پکان حض، مطافس منٛز چھُ ماربل واریاہ ہارڈ۔ اگر یِمن کھۄر آسہِ بنٛد، حرج چھُنہٕ کانٛہہ۔ حضرت عائشہ رضی اللہ، صرف چھُ دۄن چیٖزن منٛز اختلاف۔ یِمن چھِ پنٕنۍ اَتھٕ تہِ تھاوٕنۍ یَلَے، بیٚیہِ چھُکھ بُتھ تھاوُن یَلَے۔ مگر حضرت عائشہ رضی اللہ تعالیٰ عنہا چھِ اَکہِ وِزِ پننِس بُتھِس دِوان سکارف۔ سکارف، یعنی پنُن بُتھ چھُ سُہ کران سکارفہٕ سۭتۍ۔ یِتھ پٲٹھۍ مستوٗرات چھِ کُنہِ ساتہٕ یہِ مرد کانٛہہ ڈُپٹہٕ آسہِ نہٕ صحیح کینٛہہ، سُہ چھُ پتہٕ تھاوان بُتھ بنٛد۔ اَمہِ موٗجوٗب، تِکیٛازِ تَمہِ ساتہٕ گٔے صحابن ہٕنٛز کثرت مطافس منٛز۔ لہذا اگر یِمن باسہِ کہِ أسۍ چھِ پننِس مردس سۭتۍ پکان، پننِس گرِکِس، پننِس محرمس سۭتۍ چھِ أسۍ پکان، أمِس چھُ پننِس عبادتس کُن تھاوُن دھیان۔ ییٚلہِ أمِس باسہِ کہِ نہ، ییٚتہِ چھُ، بہٕ آیس تِمن منٛز یِم زن غٲر محرمٕے ییٚتٮ۪ن چھِ، تیٚلہِ ہیٚکہِ پننِس بُتھِس اتھٕ سۭتۍ پلو دِتھ، تتھ چھُنہٕ حرج کانٛہہ، مطافس دوران، طوافس دوران۔ لہذا ییٚمہِ ساتہٕ تُہۍ ییٚتہِ پٮ۪ٹھ نیٖرِو، زمزم وغیرہ چٮ۪تھ، تُہۍ وٲتۍزیو، کوٚت چھُ واتُن؟ یہِ چھُ صفا، تہٕ یہِ کیٛاہ چھُ؟ یہِ چھُ مروہ۔ یہِ چھُ صفا تہٕ یہِ چھُ مروہ۔ ییٚمہِ ساتہٕ تُہۍ یَتھ پہاڑس پٮ۪ٹھ کھٔسِو، اَتُتھ کیٛاہ چھُ پَرُن؟ شاباش۔ کیٛاہ چھُ پَرُن؟ إن الصفا والمروة من شعائر الله۔ سورہ بقرس منٛز چھِ آیت۔ ہاں، سورہ بقرس منٛز چھا کِنہٕ سورہ آل عمرانس منٛز؟ سورہ بقرہ۔ سورہ بقرس منٛز 158 آیت نمبر چھُ یہِ، إن الصفا والمروة۔ یہِ کٔرۍزیو یاد، یہِ آیت۔ یہِ چھُ، ییٚلہِ ژٕ اَتھ پہاڑی کُن کھسکھ، اَتٮ۪تھ چھُنہٕ پہاڑی، معموٗلی لۄکٕٹ پہاڑی چھِ، اَتھ منٛز شیٖشہٕ روزان بنٛد۔ مروہ چہِ پہاڑی چھُنہٕ کُنے۔ تِکیٛازِ توسیع گٔے کٲفی، واریاہ پہاڑ تُلِکھ تَتہِ تھوٚد تہِ۔ ییٚمہِ ساتہٕ ژٕ اَتھ جایہِ کھسکھ، إن الصفا والمروة أبدأ بما بدأ الله به، بہٕ چھُس تَتہِ پٮ۪ٹھ شروٗع کران، ییٚتہِ پٮ۪ٹھ رۄبَن فرموو۔ اَمہِ پَتہٕ کَرَکھ ژٕ خانہ کعبَس کُن بُتھ، دُعا کٔرۍزِ رۄبَس۔ آ، یہِ دُعا پٔرِتھ، اَمہِ پَتہٕ کٔرۍزِ خانہ کعبَس کُن دُعا پٔرۍزِ۔ ٹھیٖک چھا؟ ییٚمہِ ساتہٕ ژٕ یہِ دُعا وغیرہ پَرَکھ، اَمہِ پَتہٕ کوٚت چھُ ژےٚ نیرُن وۄنۍ؟ احرام کِتھ پٲٹھۍ چھُو تۄہہِ؟ اضطباع چھُنہٕ وۄنۍ کینٛہہ۔ اضطباع مۄکلیو کَتہِ؟ یُتھُے طواف ژےٚ مۄکلووُتھ، ژٕ چھُکھ صفاہَس پٮ۪ٹھ یِتھ پٲٹھۍ حض۔ صفاہَس پٮ۪ٹھ تھٲیزِ احرام یِتھ پٲٹھۍ۔ ٹھیٖک؟ أڑۍ وٕچھوُکھ تُہۍ تَتہِ، تِم چھِ صفاہَس منٛز تہِ آسان یِتھ پٲٹھۍ۔ نہ، ژٕ تھٲیزِ پَنُن پھیُک بنٛد۔ یُتھُے ژٕ صفا پٮ۪ٹھ نیرَکھ کَتھ کُن؟ مروہ کُن۔ صفا پٮ۪ٹھ مروہ کُن یِم تہِ دُعا ژےٚ خۄش گژھنَے، تِم مٔنٛگۍ زِ۔ البتہ کثرت سان پٔرۍزیو لا الہ الا اللہ وحدہ لا شریک لہ، لہ الملک ولہ الحمد وہو علی کل، یہِ پٔرۍزیو کثرت سان۔ ییٚمہِ ساتہٕ ژٕ ییٚتہِ پٮ۪ٹھ نیرکھ حض، ییٚتہِ پٮ۪ٹھ یوٚتامَتھ چھِ گرٛیٖن لایٹ حض، علامت الخضراء، سبز لایٹ چھِ۔ اَتہِ پٮ۪ٹھ چھے ژےٚ سعی کَرٕنۍ یَتھ لایٹہِ تام، یَتھ نِشانَس تام۔ سعی معنی کیٛاہ گوٚو؟ شاباش۔ ہاں؟ اَکھ گوٚو تیز پَکُن، ییٚمہِ سۭتۍ بیٚکِس تکلیٖف واتہِ۔ بیٛاکھ گوٚو تیز پَکُن، ییٚمہِ سۭتۍ نہٕ بیٚیِس تکلیٖف واتہِ۔ سعی چھُ وَنان، مےٚ چھُ عادت، بہٕ چھُس پَکان یِتھ پٲٹھۍ، یہِ چھُ مےٚ عادت، بہٕ چھُس پَکان یِتھ پٲٹھۍ۔ سعی چھُ وَنان، بہٕ پَکہٕ پننہِ ہایٹہٕ کھۄتہٕ تیز، یہِ گٔے سعی۔ بیٛاکھ گوٚو جرا یجری۔ جرا یجری چھُ وَنان دورنَس، ژٕ کَرَکھ ریس، زٕ نفر کَرَن مُقابلہٕ پانہٕ ؤنۍ، تَتھ چھِ وَنان جرا یجری۔ ٹھیٖک چھا؟ لہذا اَسہِ چھِ کَرٕنۍ سعی۔ سعی معنی گوٚو پننہِ ہایٹہٕ کھۄتہٕ چھُ تھوڑا تیز پَکُن۔ اگر تُہۍ یِتھ پٲٹھۍ تہِ پٔکِو، پَرواے چھُنہٕ کِہیٖنۍ۔ أڑۍ چھِ تُلان دَو تِتھ پٲٹھۍ، تِمَن چھِ احرامٕچ پیٚٹھِم پٔٹ پٮ۪وان پَتھرٕے۔ تِم چھِ آسان ماندَن کَران، ہُہ گوٚو برونٛٹھ، بہٕ گوس پَتھ۔ نہ، ییٚمہِ ساتہٕ ژٕ ییٚمہِ لایٹہِ پٮ۪ٹھ واتَکھ، یَتھ لایٹہِ تام، یوٚتُے یوٚتَتھ واتَکھ، اَتہِ کٔرۍ زِ سٹاپ۔ دیٖنَس منٛز چھَنہٕ عقل چلان حض کینٛہہ۔ دور تُجے یَتھ پہاڑی پٮ۪ٹھ کٔمۍ؟ حضرت ہاجرہ علیہ السلام۔ مستوراتو تُجے یہِ دور۔ میٛٲنۍ عقل چھِ وَنان، یِمنٕے ٲس دور تُلٕنۍ۔ مگر شریعت چھُ وَنان، یہِ بَنیو سُنت کٕہٕنٛدِ خٲطرٕ؟ ہاں، یہِ بَنیو مردن خٲطرٕ۔ طریٖقہٕ بَنیو یہِ مردن خٲطرٕ۔ مستوراتن چھُنہٕ دور تُلٕنۍ، تَوَے چھِنہٕ دیٖنَس منٛز عقل چلان کینٛہہ۔ دیٖنَس منٛز چھِ عقل تھاوٕنۍ تابع قرآن سُنتس۔ اللہ تعالیٰ دِیِو تۄہہِ انشاءاللہ کامیٲبی تہٕ کامرٲنی۔ تَوَے چھِ جمعیت اہل حدیث جموں و کشمیٖرٕچ چھِ ہمیشہِ یہِ کوٗشِش روٗزمٕژ کہِ اُمتس تام واتناوہو صحیح کتھ۔ اگر تُہۍ یہِ عبادت کٔرِو، یہِ پروگرام اگر جمعیت اہل حدیث جموں و کشمیٖرن منعقد یتھ خانیار چہِ مسجد عثمانس منٛز کوٚر، مقصد چھُ یی، اگر یتھ مجمس منٛز دۄنٕے نفرن حجس گژھُن آسہِ، اگر سانہِ تربیت سۭتۍ تِہُنٛد حج قبوٗل کوٚر رۄبن، سُہ چھُ میانہِ کامیٲبی تہٕ جمعیت کہِ کامیٲبی خٲطرٕ کٲفی انشاءاللہ۔ چھا کِنہٕ کِہیٖنۍ نہٕ؟ نتہٕ چھِ مُختٔلِف جایَن گژھان تربیتی پروگرام۔ أکِس صاحبَس وَنیٛاو مےٚ، مےٚ دوٚپمَس، "ہے، حجۃ الوداع کیٛازِ کَرَکھ نہٕ؟" دَپان، مےٚ حض ووٚن، یِم مےٚ کَمرَس منٛز ٲسۍ، تِمَن ووٚن مےٚ، "تُہۍ کٔرۍزیو میٛانہِ بدلہٕ، بہٕ تھاوو تام سیُن رٔنِتھ۔" مےٚ دوٚپمَس، "یہِ کیٛاہ ووٚننَے ژےٚ؟" دوٚپُن، "نہ حض، اَسہِ چھُنہٕ وُنہِ ٹایمٕے، وُنہِ چھُنہٕ کنفٔرمٕے نیرُن چھا کِنہٕ کِہیٖنۍ نہٕ۔ تہٕ ییٖتِس کالَس نہٕ کنفٔرم گژھِ، تیٖتِس کالَس چھُس بہٕ ییٚتی۔ یُتھُے کنفٔرم گژھِ، یُتھُے کنفٔرم گژھِ، بہٕ کَرٕ حجۃ الوداع۔" خاموش حض، "بہٕ کَرٕ حجۃ الوداع، یہِ حض یہِ طوافِ وداع کَرٕ بہٕ۔ طوافِ وداع کَرنہٕ پَتہٕ اَژٕ نہٕ بہٕ کعبَس منٛز۔ اگر طواف وداع کَرنہٕ پَتہٕ تہٕ بیٛاکھ وقت کعبَس منٛز آو۔" أکِس نٮ۪ماز چھِ مسجد حرامس منٛز کٔژَن نٮ۪مازن ہُنٛد؟ 1 لاکھ نماز کا ثواب۔ کتہِ؟ گٔژھتو مدینہ۔ مدینس منٛز کۄس مسجد چھِ؟ مسجد نبوی۔ تتھ منٛز چھُ أکِس نٮ۪مازِ، ہاں، ساسن نٮ۪مازن ہُنٛد ثواب۔ 50,000 نہٕ کینٛہہ۔ کٔژن؟ ساسن نٮ۪مازن ہُنٛد ثواب۔ وۄنۍ چھا اَسہِ یہِ ثواب زینُن کِنہٕ نہٕ؟ ثواب چھُنہ زینُن؟ اگر ژےٚ طوافِ وداع کرنہٕ پتہٕ بیٛاکھ نٮ۪ماز آیی اَتہِ، ژٕ پٔرۍ زِ۔ یہِ پٔرۍ حض، تُہۍ روٗزِو خاموش۔ تُہۍ روٗزِو خاموش حض۔ طوافِ وداع کرنہٕ پتہٕ اگر ژےٚ بیٛاکھ نٮ۪ماز آیی، ژٕ پٔرۍ زِ۔ تِکیٛازِ ژےٚ دیُتُے رۄبن موقعہٕ۔ نفر چھُ ونان، "نہ حض، بہٕ نہ حض ہٮ۪کہٕ نہٕ وۄنۍ أژتھٕے۔" کوٚت؟ مےٚ حض کوٚر طواف وداع، بہٕ نہ حض ہٮ۪کہٕ نہٕ أژتھٕے۔ ییٚلہِ أمِس وننہٕ آو، "ژٕ کیٛازِ وۄنۍ اژکھ نہٕ، ژےٚ کیٛاہ ووٚنُے یہِ؟" دپان، "مےٚ ووٚن گرِ دٔسلن، تور أژۍزٮ۪ن۔" کٔمۍ؟ دٔسلن۔ دٔسِل ہیٚکہِ ولی ٲسِتھ، بہٕ چھُس نہٕ اِنکار کران کینٛہہ، تِم چھِ سٲنۍ محترم، تِم چھِ سٲنۍ معتبر۔ اگر دٔسِل عٲلِم چھُ، تیٚلہِ چھِ تٔمۍ سٕنٛز کتھ معتبر۔ اگر دٔسِل دٔسِل چھُ، عٲلِم چھُنہٕ کینٛہہ، تیٚلہِ چھِنہٕ تٔمۍ سٕنٛز کتھ معتبر۔ لہذا تربیت رٹھ تٔتھۍ جایہِ، یتھ جایہِ قرآن و سُنت یی ژےٚ باونہٕ۔ اللہ تعالیٰ کرِ بہٕ کامیاب۔ صفا پٮ۪ٹھ مروہ تام کٔژ چکر کرکھ؟ سٔتِم چکر کتہِ مۄکلہِ؟ اگر کٲنٛسہِ سٔتِم چکر مۄکلیو صفہس پٮ۪ٹھ، سُہ کیٛاہ کرِ؟ تٔمِس کیٛاہ چھُ گوٚمُت تیٚلہِ؟ ہاں، تٔمِس چھُ گڑبڑ، شک۔ یِتھے پٲٹھۍ طواف۔ طوافس منٛز گٔے ژےٚ شک پننہِ جایہِ، مےٚ کٔریا ستھ کِنہٕ مےٚ کٔرۍ ستھ، مےٚ کٔریا ستھ کِنہٕ مےٚ کٔرۍ شےٚ؟ تُہۍ کتھ پٮ۪ٹھ کٔرِو یقیٖن؟ تُہۍ کٔرۍزیو کمس پٮ۪ٹھ یقیٖن، مےٚ کٔرۍ شیٚے۔ اَمہِ پتہٕ کرکھ ژٕ کٔژ؟ بیٛاکھ چکر۔ مگر یُتھُے تۄہہِ کیٛاہ چھُو ناو حض؟ شکیٖل صٲبن کوٚر بیٛاکھ چکر۔ أسۍ چھِ أتی۔ بہٕ چھُس شکیٖل صٲبس ونان، مےٚ سۭتۍ چھِ بیٚیہِ 50 نفر۔ ہے شکیٖل صٲب، ژےٚ حض کوٚرُتھ ٲٹھِم چکر، ژےٚ حض ٲسی گۄڈَے ستھ چکر کٔرمٕتۍ۔ اتھ چھُنہٕ پرواے کینٛہہ۔ یِتھے پٲٹھۍ صفا مروہ۔ ژےٚ کوٚرُتھ صفا پٮ۪ٹھ مروہ تام گوٚو اکھ، مروہ پٮ۪ٹھ صفا گٔے زٕ۔ اگر ژےٚ باسے گڑبڑ، ہے، مےٚ باسان مےٚ کٔرۍ زیادٕ چکر، ژٕ کٔرۍ زِ کمس پٮ۪ٹھ یقیٖن۔ ژٕ مان، ژےٚ چھی وُنہِ اکھ چکر کرنَے۔ ژےٚ چھُے بیٚیہِ گژھُن صفا پٮ۪ٹھ کوٚت؟ مروہ تام۔ لاسٹ چکر مۄکلہِ کتہِ؟ یِم چھِ عمرہس منٛز رُکُن۔ یُتھُے تُہۍ یہِ صفا مروہ مۄکلٲیِو، وۄنۍ روٗد اکُے چیٖز، سُہ چھُ واجباتن منٛز۔ کتھ منٛز؟ وۄنۍ روٗد اکُے چیٖز۔ سُہ چیٖز کیٛاہ چھُ؟ کیٛاہ چھُ؟ سُہ چیٖز چھُ حلق کرُن۔ اچھا، مروس پٮ۪ٹھ تہِ اَسہِ رُکِتھ دُعا کرُن؟ آ، کٔرِو۔ اگر انسان کرِ، ٹھیٖک چھُ، اگر نہٕ انسان کرِ، گُناہ چھُنہٕ کینٛہہ، گُناہ چھُنہٕ کینٛہہ۔ نہ، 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 یہِ مہٕ کٔرِو تُہۍ، حد مہٕ کٔرِو ترٛیٚیہِ ترٛیٚیہِ پھِرِ، بِلکُل نہٕ کینٛہہ۔ حد ود نہٕ بِلکُل کِہیٖنۍ۔ صفس پٮ۪ٹھ کھوٚت، کعبس کُن کوٚر بُتھ، دُعا موٚنگ۔ یہِ چھُ مسنوٗن، بہتر خانہ کعبس منٛز دُعا منٛگُن۔ مروس پٮ۪ٹھ ووٚتھ، بُتھ کوٚر خانہ کعبس کُن، دُعا موٚنگ۔ اگر نہٕ کٲنٛسہِ موٚنگ، تٔمۍ سُنٛد صفا مروہ چھُ صحیح۔ دُعاہس چھُنہٕ صفا مروہ کرنس سۭتۍ کانٛہہ تعلقٕے۔ ییٚتہِ نہٕ ژٕ واجباتن منٛز گٔنٛزراوکھ، یہِ ارکانن منٛز گٔنٛزراوکھ، تیٚلہِ چھِ غلط فہمی۔ وۄنۍ ییٚمہِ ساتہٕ تۄہہِ حلق کرُن آسہِ، حلق معنی کیٛاہ گوٚو؟ مَس کاسُن سورُے۔ بیٚکِس چھِ وَنان کیٛاہ؟ کینچی کَرٕنۍ یوٗز، کَٹٲے۔ کَٹٲے کَرٕنۍ چھِ جٲیِز، مگر افضل کیٛاہ چھُ؟ افضل چھُ حلق کَرُن، یَتھ أسۍ کٲشِر پٲٹھۍ چھِ دَپان۔ نہ، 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 کِہیٖنۍ نہٕ، کِہیٖنۍ نہٕ، نماز وماز نہٕ کِہیٖنۍ۔ ییٚمہِ ساتہٕ تُہۍ حلق کَرنہِ گٔژھِو، اگر تُہۍ یَپٲرۍ تہِ چھِ یِم نٲیِد دُکان حظ، مروہ کِنۍ تہِ، مگر تۄہہِ چھِ، اگر تُہۍ پننہِ ہوٹلہٕ کِنۍ تہِ گٔژھِو یا نٮ۪بر تہِ نیٖرِو، اَپٲرۍ آسَن یِم حلاق، سالوٗن، یِمَن زَن أسۍ وَنان چھِ، یِم چھِ نٲوِد دُکان، تٔمِس نِش گژھکھ، دَپہَس، ہے، مےٚ چھُ کَرُن۔ سُہ پرٛژھی نہٕ ژےٚ کِہیٖنۍ، سُہ پرٛژھی یُتُے یوتَن، کَٹٲے چھیا کَرٕنۍ کِنہٕ کٹائی کا 10 ریال لے گا بھائی؟ تِم چھِ اورکی آسان، کٹائی کا 10 ریال۔ اگر حلق کَرُن ٲسی، بہٕ ہٮ۪مَے 15 ریال، 2 منٹ کے لیے۔ ژٕ چھُکھ أمِس وَنان، نہ حظ، ہے، بہٕ حظ دِمَے کَٹاے 5 ریال، اگر کَرٕنۍ چھے تہٕ کَر۔ اَمہِ پَتہٕ چھُکھ اَتہِ تہِ ژٕ گژھان ہَتَن دُکانَن پٮ۪ٹھ۔ ہے، تۄہہِ چھُو بٔرمٕتۍ ییٚتہِ 3 لَچھ، 4 لَچھ رۄپیہِ۔ 5 ریالو سۭتۍ نہٕ بَنَکھ أمیٖر، نہٕ بَنَکھ غریٖب۔ مےٚ ووٚن اوترٕ لال بازرٕ تہِ، شخص چھُ نیران عمرہ کٔرِتھ، اَمہِ پَتہٕ چھُ حلق کَرُن۔ حلق کَرنَس پٮ۪ٹھ چھُ أمِس نٲوِدَس سۭتۍ لَگان، تَتھ کیٛاہ وَنان أسۍ؟ دَر دَر۔ کٔژَن ریالَن پٮ۪ٹھ؟ دوٚپنَس، کوٗتاہ؟ دوٚپنَس، حلق اگر کَرَکھ، ٹِنکَل اگر کَرَکھ، تیٚلہِ ہٮ۪مَے 10۔ اگر کَٹٲے کَرَکھ، تیٚلہِ ہٮ۪مَے 7۔ دوٚپُن چھُس، بیٚیہِ کَر کَم کینٛہہ۔ دوٚپنَس، تیٚلہِ دِمَے بہٕ ژٮ۪پہٕ 500 تہٕ تَتھ ہٮ۪مَے بہٕ 5۔ دوٚپنَس، دِ تِمَے۔ ییٚتہِ بوٚرُن 1,25,000۔ ییٚتہِ بوٚرُن 1,25,000، مگر یُس افضل چیٖز اوس، سُہ کوٚرُن 2 ریالو موٗجوٗب۔ یہِ چھُنہٕ کَرُن کینٛہہ، پَنُن دِل تھٲیزیو وسیع۔ اللہ تعالیٰ کَریو تۄہہِ کامیاب و کامران۔ تُہۍ ہیٚکِو نہٕ احرام کِس حالتس منٛز کِہیٖنۍ تہِ کٲسِتھ۔ تُہۍ چھِو وُنہِ احرام کِس حالتس منٛز، وُنہِ چھُے ژےٚ حلق کرنَے۔ یُتھُے تُہۍ حلق کٔرِو، اَمہِ پتہٕ گٔژھِو تُہۍ احرام چو پابندیو نِش آزاد۔ وۄنۍ ہیٚکِو تُہۍ احرام کلس پٮ۪ٹھ تہِ کھٲلِتھ، وۄنۍ ہیٚکِو تُہۍ ریشس تہِ لٔمِتھ، اگر وال درٛاو پرواے چھُنہٕ کینٛہہ، تُہۍ ہیٚکِو کنگو وغیرہ تہِ کٔرِتھ، کٕہٕنۍ پرواے چھُنہٕ۔ مگر کر؟ حلق کرنہٕ پتہٕ۔ حلق کرنہٕ برونٛٹھ چھُکھ ژٕ احرام چہِ پابندی منٛز دٲخل، تیٖتِس کالس چھُے نہٕ ژےٚ احرام وُنہِ بۄن والُن۔ یُتھُے یہِ حلق کرکھ، اَمہِ پتہٕ گژھکھ ژٕ احرام چو پابندیو نِش پاک۔ اگر ژٕ ونکھ، بہٕ حظ کرٕ پانے کھور 2 منٹ کے لیے، گوٚو ژےٚ کوٚرُتھ احرام کِس حالتس منٛز غلطی، یہِ چھِنہٕ کرٕنۍ۔ وۄنۍ چھُ مستوٗراتن ہُنٛد مسلہٕ، مےٚ کُن تھٲیزیو دیان حظ۔ مستوٗراتن ہُنٛد مسلہٕ یوٚتَتھ تام چھُ، یِمن چھُ یتھ اوٚنٛگجہِ گنٛڈس برابر مس ژٹُن حظ۔ تۄہہِ تہِ کوٚروٕ طواف، زمزم چوٚوٕ، صفا مروہ کوٚروٕ، وۄنۍ چھُو تۄہہِ اوٚنٛگجہِ گنٛڈس برابر کیٛاہ ژٹُن؟ مس۔ مگر یِم مستوٗرات چھِ اَجہِ وٕچھمَژ، یِم چھِ کران حظ، یِمن چھُ زیوٗٹھ مس آسان، یہِ چھُ یِمن زیٖنت ماشاء اللہ۔ یِم چھِ اَمہِ مسہٕ منٛز تُلان اکھ وال۔ یِم چھِ اَمہِ مسہٕ منٛز تُلان، ہاں، یِم چھِ اَمہِ مسہٕ منٛز تُلان اکھ وال، پتہٕ چھِس کران تلہٕ کَنٮ۪تھ کیٛاہ؟ کٹ۔ نہ، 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 یہِ چھُنہٕ صحیح۔ یہِ مس یِمن پٔتۍ کِنۍ چھُ، یِمن چھِنہ آسان تِم، تَتھ حظ تِم گٔنٛڈِتھ، تَتھ کیٛاہ وَنان چھِ أسۍ؟ لٔٹۍ بنٲیِتھ۔ یہِ چھُ سورُے مس کرُن جمع۔ اگر سٲنۍ موج چھِ کانٛہہ، أمِس چھُ مس زیوٗٹھ، یہِ کرِ سورُے مس جمع۔ ہاں؟ نہ، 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 تہِ بنہِ نہٕ کینٛہہ۔ مس چھُ زیٖنت، یہِ مس گژھِ آسُن بنٛد۔ تُہۍ گٔژھِو مس پنُن یَلہٕ ترٛاوٕنۍ تٔتِتھ، یوٚتَتھ نہٕ غٲر محرم سٕنٛز نظر پیٚیہِ کِہیٖنۍ۔ یہِ مس کٔرۍزیو تُہۍ جمع۔ کوٗتاہ ژٔٹِو؟ اوٚنٛگجہِ گنٛڈس برابر ژٔٹۍزیو۔ اوٚنٛگجہِ گنٛڈس برابر۔ ٹھیٖک چھا حظ؟ تُہۍ ہیٚکِو آرام سان حرمہٕ کٮ۪ن حدوٗدن اندر یہِ مس ژٔٹِتھ، پرواے چھُنہٕ کینٛہہ۔ یِتھ پٲٹھۍ گژھِ تُہُنٛد عمرہ مُکمل۔ ہوٹلسٕے منٛز، ہوٹلس منٛز چھُ بہتر روزان، تَتھ چھُنہٕ کٕہٕنۍ تہِ حرج۔ ہاں؟ خاندار ہیٚکیٛاہ خاندارنہِ کِنہٕ خاندارِنۍ؟ خاندارِنۍ کِتھ پٲٹھۍ کَرِ، ییٚلہِ وُنہِ تٔمِس پَنُن مَس کرٛپنَے آسہِ؟ تُہۍ بوٗزِو عرض میون حظ، تُہۍ بوٗزِو عرض میون۔ احرام کِس حالتس منٛز اگر مرد یَلہٕ گوٚو، أمۍ کوٚر حلق تہِ، یہِ وَنہِ پننہِ خاندارنہِ، "دِ ژٕ مَس یوٗرۍ، بہٕ ژَٹے پانے"، سُہ چھُ جٲیِز۔ سُہ چھُ جٲیِز۔ یہِ ما دی غٲر محرمس اَتھِ پنُن مَس تہٕ دَپٮ۪س، "وَلہٕ ژَٹھ"۔ أمِس چھُنہ پانہٕ ؤنی حظ یہِ۔ لہذا مستوٗراتُن مسلہٕ چھُ حساس، یُس أمِس سۭتۍ آسہِ، یُس أمِس سۭتۍ آسہِ۔ اگر حظ أمِس لیڈیٖز تہِ کانٛہہ تہِ آسہِ، لیڈیٖز ہیٚکہِ نا أمِس کیٛاہ؟ تٔمِس گژھِ آسُن گۄڈٕ پانہٕ گژھِ آسُن تٔمِس یہِ وٲجِب نکھٕ وٲلِتھ۔ پانہٕ گژھِ آسُن وٲجِب نکھٕ وٲلِتھ۔ مےٚ کُن تھٲیِو تُہۍ دھیان، یہِ چھُ عمرہ۔ یہِ کُن حظ؟ یَپٲرۍ حظ، یَپٲرۍ حظ، مےٚ کُن تھٲیِو تُہۍ دھیان حظ۔ وَن حظ ژٕ۔ مےٚ ووٚن تَوَے مستوٗراتَن چھُ، یہِ کُن بوٗزِو۔ تُہۍ بوٗزِو، تُہۍ بوٗزِو، تُہۍ بوٗزِو عرض میون۔ تُہۍ بوٗزِو عرض میون حظ، تُہۍ بوٗزِو عرض میون سٲری۔ بہٕ چھُس دَپان، یہِ مستوٗرات گژھِ پَنُن سورُے مَس کَرُن جمع، جمع کَرِ یہِ تَلہٕ کَنہِ۔ اگر بہٕ یوٚتَتھ ژَٹہٕ نا أڑ ہَن، اَتھ چھِنہٕ وَنان تقصیٖر، اَتھ چھِنہٕ وَنان تقصیٖر حظ۔ یوٚتَتھ ژَٹہٕ أڑ ہَن، یوٚتَتھ ژَٹہٕ أڑ ہَن، یوٚتَتھ ژَٹہٕ أڑ ہَن۔ مستوٗرات یُس وال یوٚتَتھ چھُ، یہِ چھُ برابر کوٚت تام؟ یہِ چھُ پُشتَس تام۔ یہِ چھُ برابر پُشتَس تام۔ ییٚلہِ مےٚ یَپٲرۍ یہِ مَس جمع کٔرِتھ اوٚن، یہِ چھُ مےٚ یَتھ جایہِ پُشتَس تام گژھان جمع۔ بہٕ چھَس یَپٲرۍ اَنان، أمِس چھُ خاندار سۭتۍ، أمِس چھُ خاندار سۭتۍ، أمِس چھُ خاندار یہِ سورُے مَس بۄنہٕ کَنٮ۪تھ رَٹان، کَران جمع۔ اَمہِ پَتہٕ چھُ ژَٹان کوٗتاہ؟ یہِ چھُنہٕ کَرُن، یَپٲرۍ تُلو اَکھ لِچھ، تَپٲرۍ ژَٹوس، پَتہٕ والہِ یَپٲرۍ بیٛاکھ، اَپٲرۍ ژَٹہٕ، پَتہٕ اَنو برونٛٹھ کِنۍ بیٛاکھ۔ نہ، یہِ چھُ کَرُن مَس سورُے جمع، اَمہِ پَتہٕ چھُ ژَٹُن کَتہِ؟ تَلہٕ کَنہِ۔ عرض اکھ حظ۔ تِمو ووٚن تَمہِ ساتہٕ یہِ چیٖز کہِ مطلب یہِ چھُ کنفیوٗجن اکھ۔ یُس یہِ مَس چھُ، ییٚتہِ چھُ آسان تھوڑا یہِ حظ یہِ ژھوٚٹ، سُہ چھُنہٕ یوٚتَتھ واتان۔ نہ، ابداً۔ چھُنہٕ تَتھ لگان کینٛہہ۔ یہِ چھُنہٕ محترم، کیٛاہ ووٚنوُ تۄہہِ ناو حظ؟ شکیٖل صٲب، یہِ چھُنہٕ ضروٗری کہِ مستوٗراتہِ ہُنٛد پرٛٮ۪تھ اکھ وال گژھِ ہُنُن۔ یہِ چھُنہٕ ضروٗری۔ مستوٗراتہِ ہُنٛد پرٛٮ۪تھ اکھ وال گژھِ ہُنُن۔ یہِ چھُنہٕ ضروٗری حظ کینٛہہ۔ اللہ تعالیٰ دِیِن مُسلمانن ہُنٛد عمل کرُن توفیٖق۔ اَمہِ پتہٕ چھُو تُہۍ وۄنۍ خانہ کعبس منٛز بِہِتھ، تۄہہِ ییٖتیٛاہ دۄہ یِن، تُہۍ گٔیوٕ نا عمرہ نِش پاک وۄنۍ۔ احرام نِش گٔیوٕ تُہۍ وۄنۍ پاک، عمرہ مۄکلووُ تۄہہِ کٔرِتھ الحمدللہ۔ وۄنۍ گٔژھۍزیو تُہۍ پننِس ہوٹلس منٛز واپس، اَتہِ کٔرۍزیو سرٛان ہنا، بیٚیہِ لٲگۍزیو پنٕنۍ پلو، بیٚیہِ لٲگۍزیو ٹوپہِ ہنا تہِ، چپل چھُو تۄہہِ لٲگتھٕے۔ اَمہِ پتہٕ ٲسۍزیو پتہٕ پرٛٮ۪تھ اکھ وقت پران نٮ۪ماز کرنٕچ کوٗشِش کتہِ؟ حرمس منٛز، حرمس منٛز۔ ٹھیٖک چھِ حظ؟ اللہ تعالیٰ دِیِو تۄہہِ اِنشاء اللہ کامیٲبی۔ أسۍ پَکو، بہٕ کَرٕ اَمہِ پَتہٕ رَٹہٕ بہٕ یِم سوال حظ، تِکیٛازِ مےٚ چھُ واتُن بیٚکِس ڈِسٹرکَس منٛز۔ تُہۍ رٔٹۍزیو مےٚ نِش حظ یہِ چیٖز۔ عمرہ گوا کلیئر؟ کلیئر گوا عمرہ؟ اَسہِ چھُ وٕنہِ 8 ذی الحجہ۔ تۄہہِ حظ چھُ اِشکال۔ جی۔ وٕچھ حظ، خانہ کعبس متعلق چھُ آمُت، یُتھُے خانہ کعبس نِش گۄڈٕنِچ نظر پیٚیہِ، بعض اہلِ علم چھِ لیکھان کہِ تُہۍ مٔنٛگِو دُعا۔ قبوٗل، اگر ژٕ وَنَکھ یہِ چھُ وقتِ اجابت، اَتھ منٛز چھُ اہلِ علمن اختلاف۔ تُہۍ ییٚمہِ ساتہٕ خانہ کعبس، بیٚیہِ چھُ آٹومیٹِکلی، ییٚلہِ تہِ تۄہہِ گۄڈٕنِچ لَٹہِ خانہ کعبس پٮ۪ٹھ نظر پیٚیہِ، واقعی چھُ اِنسانَس دٕنَن لگان، باسان چھُ میٲنۍ گۄناہ پیٚیہِ ؤسۍ۔ مٔنٛگِو دُعا۔ کعبہٕ چھُ، مسجد حرام چھُ دُعا منٛگنٕچی جاے۔ بہٕ کَتہِ کَرے ژےٚ منع، نہ ژٕ مہٕ منٛگ دُعا۔ البتہ ییٚمۍ نہٕ موٚنٛگ، بہٕ وَنہٕ نہٕ تٔمِس ژےٚ کوٚرُتھ غلط۔ ییٚمہِ ساتہٕ تُہۍ وارٕ کارٕ وٕنہِ حظ اَتہِ چھُو حرمس منٛز بِہِتھ، یاد تھٲیزیو، اَتہِ چھُو تُہۍ حرمس منٛز بِہِتھ حظ، وۄنۍ ووت 8 ذی الحجہ۔ یہِ حظ یہِ عمرہ کرنہٕ پتہٕ چھُو تۄہہِ وٕنہِ 15 دۄہ۔ کوٚت تامَتھ؟ کوٚت تام؟ 8 ذی الحجس تام۔ تیٖتِس کالس کیٛاہ چھُ کرُن؟ تیٖتِس کالس چھِ نٮ۪ماز پرٕنۍ پننِس وقتس پٮ۪ٹھ، دُعا کرُن وغیرہ۔ ییٚتہِ چھِ یورٕ گژھان حٲج حظ عمرہ کرنہِ کٔژ؟ کٔژ؟ تورٕ یِوُن یُتھُے گرٕ چھُ واتان، دپان، "مےٚ کٔرۍ 50 عمرہ، مےٚ کٔرۍ 50 عمرہ، مےٚ کٔرۍ 15 عمرہ۔" ییٚلہِ أمِس بہٕ وَنان چھُس، "ہے، ژٕ کوٚت گوٚوُکھ؟ میٖقات گوٚوکھا؟ میٖقات کٔژ چھِ؟" پانٛژھ۔ اگر یہِ تِمن میٖقاتن پٮ۪ٹھ گوٚو، تیٚلہِ چھُ ٹھیٖک۔ اگر یہِ کعبہٕ منٛز نٮ۪بر کُن درٛاو، پھلٲنۍ جایہِ ووت، اَتہِ لوگُن احرام تہٕ کوٚرُن عمرہ، یہِ چھُنہٕ عمرہ کینٛہہ۔ یہِ چھُنہٕ عمرہ حظ کینٛہہ۔ یہِ چھُ کلیئر۔ مسجد عائشہ یَتھ تنعیٖم وَنان چھِ، یہِ چھُنہٕ میٖقات حظ کینٛہہ۔ یہِ کٔرۍزیو تُہۍ پننہِ جایہِ نوٹ۔ اگر تُہۍ لُکہٕ کرور وٕچھوُکھ مسجد عائشہ لاگان احرام، مگر میٲنۍ چھو تۄہہِ راے، میٲنۍ چھِ دعوت تۄہہِ، راے نہٕ، یہِ چھِ دعوت تۄہہِ، تُہۍ لٲگۍزیو نہٕ احرام تَتہِ کینٛہہ۔ تِکیٛازِ مسجد عائشہ چھُنہٕ میٖقات کینٛہہ۔ مسجد عائشہ بنہِ احرامس منٛز نیت کرنٕچ جاے تَمہِ وِزِ، مگر کٕمن؟ مستورات۔ ییٚلہِ مستوٗراتن سُہ کیفیت گژھِ، یۄس کیفیت حضرت عائشہ ٲس گٔیے کعبس منٛز رضی اللہ عنہا، تٔمِس فرموو نبی صلی اللہ علیہ وسلم، "ژٕ نیر حرمہٕ منٛز نٮ۪بر۔" سُہ گٔے توٚت تامَتھ تنعیٖمس تام، تتہِ کٔر تٔمۍ نیت، سُہ آیہِ واپس، تٔمۍ کوٚر عمرُک طواف۔ اگر یہِ چھُ کٕمن سۭتۍ خاص؟ مگر تور چھِنہٕ کٕہٕنۍ مستوٗرات گژھان، تتہِ چھِ زیادٕ پہم گژھان کٕمہٕ؟ بنووُکھ میٖقات۔ گژھان، گاڑِ وول چھُ ہٮ۪وان زٔریال اوٚتام، گوٚو ظہرس زٔریال دِژن، عصرس تام کوٚرُن عمرہ، عصرٕ درٛاو بیٚیہِ شام تام کوٚرُن عمرہ۔ پتہٕ چھُ یِہوٚے ونان، مےٚ چھِ کٔرمٕتۍ 48، 50 عمرہ۔ یِم چھِنہٕ عمرہ۔ عمرہ چھُ سُے یُس میٖقات پٮ۪ٹھ یی۔ عمرہ، سُہ چھُ واریاہ بہتر۔ مےٚ ووٚن توے محترم، یِم میٖقات پانٛژھ مقرر چھِ، اگر تُہۍ تِمن میٖقاتن پٮ۪ٹھ گٔژھِو، سُہ چھُ صحیح عمرہ۔ قرنِ منازل چھُ طائفس منٛز میٖقات، تور گٔژھِو آرام سان۔ مسجد جعرانس متعلق چھُ اختلاف۔ جعرانس منٛز چھِ اکھ روایت کہِ نبی کریم صلی اللہ علیہ وسلم آیہِ اکہِ جنگہٕ پٮ۪ٹھ واپس، تِم وٲتۍ تتھ جایہِ، تتہِ لوگُکھ احرام تہٕ ژایہِ تِم یہِ حظ یہِ خانہ کعبس منٛز۔ یہِ چھُ خٲلی اکھ روایت۔ امہِ پتن چھُنہٕ پیغمبر کریمن نِش کُنہِ ساتن ثٲبت کہِ تِم گٔے جعران۔ اگر جعرانہ میٖقات آسہِ ہا، تیٚلہِ آسہِ ہے نبی صلی اللہ علیہ وسلمو بیان کوٚرمُت۔ مگر تتہِ تہِ وٕچھوُکھ تُہۍ لُکہٕ کرورا لاگان احرام تہٕ بیٚیہِ کران یہِ۔ اگر کٲنٛسہِ عمرہ چھُ کرُن شکہٕ ورٲیی، سُہ گژھِ گژھُن کوٚت؟ میٖقاتس پٮ۪ٹھ۔ میٖقات چھُ نزدیٖک پٮ۪وان یا طائف، قرنِ منازل، نتہٕ گٔژھِن جحفہ چھُ 200 کلوٗمیٖٹر دوٗر، نتہٕ اگر مدینہ گوٚو، تتہِ چھُ ذوالحلیفہ، سُہ چھُس واریاہ زیادٕ بہتر۔ 8 ذی الحجہ پکو أسۍ۔ 8 ذی الحجہ کتہِ چھِو تُہۍ؟ شاباش۔ ہوٹلس پٮ۪ٹھ۔ 8 ذی الحجہ چھُو تۄہہِ لاگُن احرام۔ کیٛاہ چھُ لاگُن؟ 8 ذی الحجہ چھُ لاگُن احرام۔ کلیئر چھا؟ اَمہِ ساتہٕ کیٛاہ کَرَکھ نیت؟ ہاں، یِہوٚے نیت چھِ کَرٕنۍ، اللہم لبیک حجا۔ وۄنۍ لوگُت چھُ احرام۔ احرام لاگنہٕ برونٛٹھ کٔرۍزِ غسل۔ احرام لاگنہٕ برونٛٹھ تُلزِ نم۔ صفٲیی اگر کرٕنۍ آسہِ، صفٲیی کٔرزِ۔ عطر اگر ملٕنۍ آسہِ، عطر مٔلزِ۔ مگر یُتھُے ژےٚ وۄنۍ 8 ذی الحجہ احرام لاگکھ، یہِ احرام چھُے ژےٚ لاگُن کٔژَن دۄہَن خٲطرٕ؟ 8، 9 تہٕ بیٚیہِ 10۔ یِہوٚے نیت چھِ، یِمن آسہِ پنُن لباس، یِم تہِ کرن 8 ذی الحجہ یِہوٚے نیت، اللہم لبیک حجا، اللہم لبیک حجا۔ وۄنۍ ییٚمہِ ساتہٕ 8 ذی الحجہ چھُ نیرُن، اصل چھُ نیرُن مِنا صُبحٲے، مگر لوٗکن ہٕنٛز چھِ بھیٖڑ، یِمن چھُ نِوان 12 بجے پتہٕ پتہٕ، تی حظ؟ راتھ کیُتھ چھُ یِمن نِوان حظ کوٚت؟ شاباش۔ مِناہس منٛز کیٛاہ چھُ؟ مِناہس منٛز چھُ ٹینٹ، ٹھیٖک چھِ حظ؟ یِم چھِ مِناہس منٛز، یتھ منٛز تۄہہِ روزُن چھُ۔ اپٲرۍ چھِ وتہٕ تہِ، طرایق چھِ واریاہ، اتھ چھِ سٲرسٕے اتھ مِنہٕ کِس مٲدانس منٛز یِم ٹینٹ لٲگِتھ۔ تۄہہِ یُس ٹینٹ دِنہٕ یِیہِ، تتھ ٹینٹس منٛز بِہزیو تُہۍ۔ نٮ۪بر چھِ نیرنٕچ ضروٗرت۔ اگر کانٛہہ شخص چھُ زٲنِوُن واقعی، اگر کٲنٛسہِ، بہٕ وَنَس ییٚتی، اگر کٲنٛسہِ شخصن چھُنہ آز برونٛٹھ حج کوٚرمُت 2 ؤری، 3 ؤری، پتہٕ اگر سُہ تتہِ وَنہِ نہ کٲنٛسہِ، "ہے، وۄتھ حظ ژٕ مےٚ سۭتۍ، ژٕ وۄتھ حظ مےٚ سۭتۍ، بہٕ حظ آوے ژےٚ، أسۍ کپٲرۍ کپٲرۍ یِمو، مےٚ حظ چھُ سورُے وَنہِ، بہٕ دِمَس ییٚتہِ گارنٹی کہِ سُہ روو۔" سُہ یی نہٕ اَتھِ کینٛہہ۔ تَتہِ چھُنہٕ سُہ حرم کینٛہہ، یُس حرم 2022 منٛز اوس۔ شبیٖر صٲب تہِ ٲسۍ اوترٕ، بہٕ تہِ اوسُس اوترَے۔ تَتہِ چھِ تمام، تَتہِ چھِ فی ؤریہِ گژھان، تَتہِ چھِ چینجِنٛگ گژھان، تبدیٖلی چھِ گژھان۔ یُس یہِ وَنہِ مےٚ چھُ کوٚرمُت، مےٚ چھُنہٕ وۄنۍ کرنٕچ ضروٗرت کینٛہہ، مےٚ چھُنہٕ کینٛہہ ہاونٕچ ضروٗرت، تٔمِس چھِ غلط فہمی۔ لہذا تُہۍ ژایوٕ پننِس ٹینٹس منٛز، ٹینٹس منٛز بِہزیو، اتہِ چھو تۄہہِ نٮ۪ماز پرٕنۍ۔ کۄس کۄس نٮ۪ماز یِیو تۄہہِ مِنہس منٛز؟ شاباش۔ اکھ یِیو تۄہہِ فجر تہِ وۄنۍ ییٚتی، تِکیازِ تُہۍ نیٖرِو رٲتھ کیُتھُے۔ بیٚیہِ یِیو تۄہہِ کۄس نٮ۪ماز؟ بیٚیہِ کۄس؟ بیٚیہِ گوٚو مغرب، بیٚیہِ گوٚو عشاء۔ کٔژ نٮ۪ماز یِن؟ پانٛژھ نٮ۪ماز۔ بیٚیہِ یی بیٛاکھ نٮ۪ماز، ؤنۍ تو کۄس؟ بیٚیہِ فجر، مگر تیٚلہِ ییٚلہِ تُہۍ فجرس تام تٔتِتھ ٲسِو۔ اگر تُہۍ تَمہِ برونٛٹھٕے کٔڑِہاو، تیٚلہِ یِیِو تۄہہِ فجر کتہِ؟ عرفاتس منٛز۔ أسۍ ونو یِمن پانٛژن نٮ۪مازن ہُنٛد۔ فجرس کٔژ رکٲژ چھِ؟ زٕ تہٕ زٕ۔ یِم چھِ ژۄنوَے رکٲژ پرنہِ۔ نبی رحمت صلی اللہ علیہ وسلمو فرمووُکھ، فجرٕچہِ سُنتٕچہِ زٕ رکٲژ چھِ خیر من الدنیا وما فیہا۔ دُنیا کھۄتہٕ بیٚیہِ یہِ دُنیاہَس منٛز چھُ، تَمہِ کھۄتہٕ چھُ بہتر فجرٕچہِ سُنتٕچہِ زٕ رکٲژ۔ لہذا نہ چھِ یِم سفرس منٛز ترٛاونہِ، نہ چھِ یِم حضرس منٛز ترٛاونہِ۔ اَمہِ پتہٕ چھِ فرضٕچ زٕ رکٲژ پرنہِ۔ پٔروٕ تۄہہِ نٮ۪ماز؟ وٕچھِو تُہۍ مِنہس منٛز بِہِتھ، فضوٗل چھُنہٕ بِہُن کینٛہہ۔ تلبیات چھِ جٲری تھاوٕنۍ، تلبیات چھِ پرٕنۍ، تِکیازِ لٲگِتھ کیٛاہ چھُ؟ احرام۔ لٲگِتھ چھُ احرام۔ فضوٗل حرکت چھِنہٕ کرٕنۍ کینٛہہ، فضوٗل کٲم چھِنہٕ کرٕنۍ کینٛہہ۔ تلاوت کٔر، ذِکِر کٔر، دُعا کوٚر، یہِ تہِ تۄہہِ خۄش گژھِ۔ ہاں، ژٕ دَپکھ وۄنۍ، ہے، وۄنۍ ہا تھٔکۍ، تانۍ کرو دربار۔ 5، 10 حٲج چھِ کٲشِرۍ بِہِتھ یِکوَٹَے، یِمن چھُنہٕ فِکری تران اَسہِ کپٲرۍ چھُ وقت نیران، تِکیازِ یِم چھِ کٔشیٖرِ ہُنٛد تہِ گٔنٛزراوان، یِم چھِ باقین ممالکن متعلق ڈسکشن تہِ کران، زن چھِ تمام مُلکٕکۍ مسلہٕ آسان أتی یِمنٕے حل کرٕنۍ۔ لہذا پننِس وقتس کٔرۍزیو یہِ، زٲنِو یہِ وقت غنیمت، تُہۍ ژٲرِو رۄبن اَمہِ خٲطرٕ، بیٛاکھ ژورُن نہٕ کینٛہہ۔ بیٚکِس تہِ اوس تمنا، بیٚکۍ تہِ اوس بوٚرمُت فارم، بیٚکۍ تہِ ٲسۍ بٔرمٕتۍ پونٛسہٕ، مگر بُلوو نہٕ رۄبن کِہیٖنۍ۔ تُہۍ ژٲرِنو رۄبن، تُہۍ زٲنِو کہِ تۄہہِ چھُنو ہدایت کوٚرمُت رۄبِ ذوالجلال، انشاءاللہ۔ لہذا پننِس وقتس کرو قدر۔ وۄنۍ کۄس نماز چھِ؟ وۄنۍ چھُ ظہر نماز۔ ظہرس کٔژ رکٲژ چھِ؟ ظہرس پٔرۍزِ نمازس کٔژ رکٲژ اتہِ؟ ژور حض کِنہٕ زٕ؟ اتہِ چھِ نمازس زٕ رکٲژ پرنہِ، ژور رکٲژ چھِ فرض، اتھ چھِ کرٕنۍ کیٛاہ؟ زٕ رکٲژ چھِ کرنہِ قصر حض۔ وۄنۍ وٕچھِو تُہۍ، مِنہٕ کٮ۪ن ٹٮ۪نٹن منٛز گژھِو تۄہہِ اختلاف۔ أڑۍ لُکھ آسن، تِم پرن برابر ژور، لگہِ تِہنٛز جماعت۔ أڑۍ لُکھ آسن، تِم کٔژ پرن؟ تِم پرن زٕے۔ مگر بہٕ چھُسو تۄہہِ ونان، اختلاف کٔرۍزیو نہٕ کینٛہہ، بحث مباحثہٕ کٔرۍزیو نہٕ کینٛہہ، لڑٲے جھگڑٕ کٔرۍزیو نہٕ کینٛہہ۔ تُہۍ کیازِ، تُہۍ چھِو کتھ حالتس منٛز؟ احرام کِس حالتس منٛز۔ کانٛہہ چھُ ژور پران، دپُس گوٚبرا پر، پرواے چھُنہٕ کینٛہہ، اسہِ چھِ قصر کرٕنۍ، شریعت تہِ چھِ یی، أسۍ کرو قصر۔ ژےٚ چھُے نہٕ تِمن سۭتۍ، ہے، تُہۍ حض چھِو غلط، ژےٚ حض پرٮ۪تھ ژور، ژےٚ کوٚرُتھ غلط، سُہ وَنی ژےٚ، ژےٚ پرٮ۪تھ زٕ، ژےٚ آیی نہٕ نٮ۪مازٕے۔ ڈسکشن، مناظرٕ بٲزی چھِنہٕ کرٕنۍ کینٛہہ، لڑٲے جھگڑٕ چھِنہٕ کرٕنۍ کینٛہہ۔ ژےٚ چھُے ونان دیٖن کہِ ژٕ پر قصر نٮ۪ماز، ژٕ پٔرزِ قصر، ژٕ پٔرزِ قصر نٮ۪ماز۔ یِتھے پٲٹھۍ چھُ دِگر، کٔژ رکٲژ پرکھ؟ مغربس کٔژ؟ کِنہٕ ڈوٚڈ؟ مغربس پرو ترٛےٚ رکٲژ قصر نٮ۪ماز، سۄ نہ چھُنہٕ قصرس منٛز آسان کینٛہہ۔ عشاءس کٔژ رکٲژ پرکھ؟ بیٚیہِ کٔژ پرکھ؟ بیٚیہِ پرکھ وِتر نٮ۪ماز، بیٚیہِ پرکھ وِتر نٮ۪ماز۔ یِتھ پٲٹھۍ چھُکھ ژٕ دۄہس مِناہس منٛز بِہِتھ۔ یہِ گوٚو 8 ذی الحجہ، صُبحٲے چھُ 9 ذی الحجہ۔ جی۔ تلبیہ چھُ جٲری، تلبیہ چھُ جٲری حض، تلبیہ کٔرۍزیو نہٕ تُہۍ بنٛد کینٛہہ۔ لبیک اللہم لبیک، لبیک لا شریک لک لبیک۔ یِتھے پٲٹھۍ چھُ مستوٗراتن تہِ، یِتھ پٲٹھۍ مےٚ ووٚن، یِتھے پٲٹھۍ چھُ یِمن تہِ۔ آرام سان ہیٚکِو نفل پٔرِتھ، آرام سان۔ جی، جی۔ اہن حض۔ شاباش، برابر پٔرزِ ژور تیٚلہِ۔ اگر ژےٚ تِم ژور پَرنے، ژےٚ لٲجِتھ تٔمِس پٔتۍ کِنۍ نٮ۪ماز، ژےٚ چھے نہٕ پَیی حض۔ وۄنۍ دَپَکھ ژٕ، بہٕ کَرٕ قصر مُقیٖم اِمامَس پَتہٕ، سُہ چھُنہٕ صحیح کینٛہہ۔ مثال کے طور پر، مِناہَس منٛز چھِ بٔڑ مسجد، تَتھ مسجد کیٛاہ چھُ ناو؟ مسجد خیف۔ یہِ چھِ مِناہَس منٛز مسجد حض، مسجد خیف۔ اگر ژٕ اور گوکھ، اَتہِ چھُنہٕ ییٚتیُک اِمام کینٛہہ، اَتہِ چھُ تَتہِ کُے اِمام۔ سُہ کٔژ رکٲژ پَرِ؟ سُہ کٔژ رکٲژ پَرِ؟ شاباش، سُہ کٔژ رکٲژ پَرِ؟ تِکیٛازِ یُس مِناہَس منٛز ایامِ حجن منٛز اِمام آسہِ، سُہ تہِ چھُ آسان کیٛاہ لٲگِتھ؟ احرام۔ سُہ تہِ پَرِ زٕے رکٲژ۔ ژٕ پٔرزِ زٕ رکٲژ نٮ۪ماز۔ تُہۍ گٔژھِو مسجد خیفَس منٛز، تَتہِ وٕچھزیو تُہۍ تَتیُک اِمام کٔژ رکٲژ پَرِ۔ ہاں، ہاں۔ تَتہِ تہِ چھِ زٕے۔ بہٕ چھُس تی وَنان حض، اَتُتھ چھِ قصر نٮ۪ماز کَرٕنۍ۔ اگر کانٛہہ شخص وُنہِ، مثال، وضوٗ کَرنہِ درٛاو، أنٛدرٕ کَنٮ۪تھ لٔج جواب، ییٚمۍ کوٚر بہتریٖن سوال۔ یہِ ژاو مسجد منٛز، أمِس چھِ پَے مےٚ چھِ کیٛاہ پَرنہِ؟ زٕ رکٲژ نٮ۪ماز، قصر نٮ۪ماز۔ مگر یُتھُے أمۍ اِمام صٲبَس سۭتۍ نٮ۪ماز لٲج، أمِس چھِنہٕ بِچارَس پَیی حض کہِ أمۍ کیٛاہ چھُ، أمِس چھا مُکمل کَرٕنۍ کِنہٕ قصر۔ وۄنۍ ییٚمہِ ساتہٕ أمۍ ظہر نٮ۪ماز لٲج، اگر یہِ دوٚیمہِ رکٲژ پَتہٕ تشہُدَس بیوٗٹھ، اِمام صٲب ووٚتھ تھوٚد، اگر تۄہہِ ووٚنوُ کہِ بہٕ پھِرٕ سلام، یہِ چھُنہٕ صحیح کینٛہہ۔ یہِ چھُنہٕ صحیح کینٛہہ۔ لہذا تُہۍ کٔرِو گۄڈٕ پٮ۪ٹھَے یہِ تصوُر کہِ أسۍ چھِ نفر پانٛژھ، نفر شےٚ، نفر 10، کۭتیٛاہ نفر ٲسِو، وَٹ ایٚوَر۔ نَتہٕ اگر پوٗرٕ ٹٮ۪نٛٹسٕے اوس ہدایت دیُتمُت رۄبَن، تیٚلہِ گٔے مُکمل تِتھَے پٲٹھۍ حض قصر نٮ۪ماز ادا کَرٕنۍ۔ تُہۍ پٔرِو خۄفتَن تہِ أتی، اَمہِ پَتہٕ چھُ واتان پَتہٕ کُس ذی الحج؟ 9 ذی الحجہ۔ 9 ذی الحجہ چھُ وَنان یوم العرفہ۔ نبی صلی اللہ علیہ وسلم فرمو، الحج عرفہ۔ الحج عرفہ۔ حج چھُ سورُے عرفہ۔ حجس منٛز چھُ رُکُن اکھ، میٖقاتس پٮ۪ٹھ نیت کرٕنۍ، بیٚیہِ عرفاتس منٛز روزُن، بیٚیہِ طواف زیارت کرُن، بیٚیہِ چھُ صفا مروہ کرُن۔ یِم چھِ رُکُن۔ اگر رُکُن پیوٚو، کٕمن؟ کیٛاہ؟ حجُک میٖقات کُس روزِ؟ ہوٹل حض پنُن۔ اَسہِ کوٚر گۄڈَے کہِ یِمن چھُ ہوٹلسٕے پٮ۪ٹھ کرٕنۍ نیت حض۔ یِمن روزِ میٖقات سُے، یِمن چھُنہٕ نٮ۪بر وٮ۪بر گژھُن کینٛہہ، یِمن چھُ پننِس ہوٹلسٕے منٛز لاگُن حض احرام۔ ییٚمہِ ساتہٕ 9 ذی الحجہ تُہۍ درٛایوٕ، چاہے صُبحٲے یا رٲتۍ کیُتھ، تُہۍ وٲتِو کوٚت؟ عرفات۔ عرفاتس منٛز ییٖوٕ تۄہہِ نٮ۪مازِ زٕ رکٲژ ظہر، بیٚیہِ نٮ۪مازِ زٕ رکٲژ کیٛاہ؟ عصر۔ یِم دۄنوَے نٮ۪ماز چھِ کرنہِ یِکوَٹَے جمع۔ تَتھ چھِ وَنان جمع بین الصلاتین۔ زٕ نٮ۪ماز پٔرِتھ۔ مگر کر پَرو؟ دِگرَس کِنہٕ ظہرَس؟ یہِ چھُ پَرُن ظہرسٕے۔ کٔژ کٔژ رکٲژ؟ زٕ زٕ رکٲژ۔ ژٕ چھُکھ عرفاتَس منٛز بِہِتھ۔ عرفاتُک مٲدان یُس چھُ، تَتہِ چھِ آسان تمام یِم تہِ حجَس چھِ درٛامٕتۍ آسان، تِم چھِ آسان تٔتھۍ۔ یہِ احرام چہِ زٕ ژادر کیٛاہ چھِ اَسہِ علامت دِوان؟ یِتھ پٲٹھۍ عرفاتس منٛز چھِ سٲری مُسلمان ہی ہی گژھان جمع، روزِ محشرس منٛز تہِ آسو أسۍ تِتھے پٲٹھۍ جمع۔ بادشاہ کے سر سے تاج اتر جاتا ہے کب؟ ییٚلہِ سُہ کیٛاہ چھُ لاگان؟ وٕچھِو کیٛاہ چھُ انڈیکیشن، یہِ چھُ علامت۔ کفن لاگوے ژےٚ، کیٛاہ کلر لاگوے؟ سفید۔ اتُتھ چھُ بادشاہس تاج تہِ وسان کلہٕ پٮ۪ٹھ، اتُتھ چھُ امیٖرس درٛوٚگۍ پلو تہِ وسان بدنہٕ پٮ۪ٹھ، اتُتھ چھُ غریٖبس تہِ تِمے زٕ ژادرٕ یِم بادشاہس چھِ زٕ ژادرٕ۔ اتُتھ چھِ سٲری أسۍ اِکوَل، قیامت کہِ دۄہ تہِ آسو أسۍ سٲری تتہِ۔ اگر بادشاہ کانٛہہ آسہِ، سُہ آسہِ وحدہ لا شریک، سُہ آسہِ وحدہ لا شریک۔ یِم چیٖز چھِ اخذ کرنٕچ کوٗشِش کرٕنۍ عرفاتس منٛز۔ عرفاتس منٛز روزکھ، دُعا کٔرزِ، پنُن وقت کٔرزٮ۪ن ضایع کینٛہہ، غیبت کٔرزٮ۪ن کینٛہہ، نۄقصان واتنٲوزٮ۪ن کینٛہہ، مُژُکری کٔرزٮ۪ن کینٛہہ، صبرس ہیٚزِ کٲم، رٕژر کٔرزِ، خٲر کٔرزِ۔ کتہِ؟ نبی صلی اللہ علیہ وسلم فرمو، حج چھُ سورُے کیٛاہ؟ یُس نہٕ عرفات گوٚو کینٛہہ، پتہٕ اگر سُہ سارنٕے جاین گژھِ، تٔمِس چھُ حج واپس، کِہیٖنۍ کوٚرُن نہٕ حج۔ وۄنۍ چھُ اتھ عرفاتس منٛز معروف مسجد اکھ، تتھ مسجد کیٛاہ چھِ ونان؟ مسجد نمرہ۔ مسجد نمرہ چھِ مسجد، وٕچھِو تُہۍ، یہِ چھِ مسجد نمرہ۔ کتہِ؟ عرفاتس منٛز۔ یتھ چھِ ییٖژاہن حدوٗدِ عرفات نٮ۪بر، حدوٗدِ عرفات کے باہر، مگر چھِ مسجد منٛزے۔ یپٲرۍ چھِ آسان حٲج بِہِتھ، جایہِ رژھ چھَنہٕ آسان۔ یپٲرۍ چھِ حٲج آسان مسجد منٛز بِہِتھ، مسجد نیٚبرۍ کِنۍ چھِ حٲج آسان سٲرسٕے۔ مگر یۄس یہِ جاے ہن چھِ، یہِ چھا عرفاتس اندر کِنہٕ نٮ۪بر؟ مگر کٲشُر ییٚمہِ ساتہٕ اژان چھُ، یہِ چھُ دپان، ہے، یِمن نے چھُنہٕ اُکُن پیوٚمُت ہٮ۪سٕے، یپٲرۍ ہے جاے یَلَے چھِ، یِمو کیٛازِ أکسٕے جایہِ جمع گٔمٕتۍ یِم سٲری؟ یہِ چھُ چالٲکی کران، بس اژان أتھۍ منٛز، ترٛاوان کھُلہٕ ڈُلہٕ نیٚنٛدٕر، دۄہس آسان تتہِ شۄنٛگِتھ، نہٕ آیہِ تہٕ نہٕ پایہِ تہٕ نہٕ پتہ، مگر أمِس چھُنہٕ پَے، یہِ روٗد عرفاتس منٛز، مگر حدوٗدٕ نٮ۪بر، أمِس آو نہٕ حج کینٛہہ۔ أمِس آو نہٕ حج کِہیٖنۍ۔ یِہوٚے چھُ تربیت کرنُک مقصد۔ ژےٚ دِمو انڈیکیشن، اگر ژٕ مسجد نمرہ ژاکھ، ژٕ کٔرزِ برابر تی، یہِ ژےٚ کرُن چھُے، شریعتن ووٚنُے۔ ژٕ کٔرزِ مسجد، یتھ حظ عرفاتس منٛز پٔرزِ نمازِ زٕ رکٲژ ظہر، نمازِ زٕ رکٲژ عصر، ظہرسٕے۔ امہِ پتن رٔٹزِ کانٛہہ کوٗن الگ۔ چھُنہٕ کینٛہہ، ژٕ وَنکھ مولوی صٲبس، منٛگ حظ ژٕ تہٕ بہٕ کرے آمیٖن۔ نہ، نہ، یہِ کٔرزیو نہٕ۔ پرٛٮ۪تھ اکھ وَنہِ پنٕنۍ دٲدۍ کٔمِس؟ وحدہ لا شریٖکس۔ اہن حظ، مےٚ کیٛاہ چھُ پتہ چٲنِس دِلس منٛز کیٛاہ چھُ؟ وۄنۍ یُتھُے ژےٚ بہٕ کوٚرتھس منتخب، ہے مولوی صٲب، منٛگ حظ ژٕ، بہٕ حظ کرے۔ مولوی صٲب چھُے ژےٚ منٛگان، اللہم انی ظلمت نفسی ظلما کثیرا۔ رۄبا، مےٚ چھِ پننِس نفسس پٮ۪ٹھ ظُلم کٔرمٕتۍ کٲفی۔ اگر نہٕ ژٕ مےٚ مغفرت کرکھ، تیٚلہِ تُلہٕ بہٕ خسار۔ ہُہ چھُس وَنان پٔتۍ کِنۍ، آمیٖن، رۄبا قبوٗل کرُس۔ پوٚز چھُے، أمۍ چھُنہٕ ظُلم کوٚرمُت۔ مگر مےٚ نہٕ، یہِ چھُ پنُن پان، یہِ چھُ ہُمۍ سٕنٛدِس کران آمیٖن۔ یہِ چھُ ہُمۍ سٕنٛدِس کران آمیٖن۔ لہذا پنُن وقت چُن پانے، الگ درٛاو کُنہِ جایہِ، کوٗن روٚٹ کُنہِ جایہِ۔ کثرت سان تھٲوزیو زیٚوِ پٮ۪ٹھ لا الہ الا اللہ وحدہ لا شریک لہ، لہ الملک ولہ الحمد وہو علی کل شیء قدیر۔ چھا عرفات؟ عرفاتس منٛز یُتھُے غروب آفتاب گژھِ، تَمہِ ساتہٕ چھُے ژےٚ عرفات ترٛاوُن، نیرُن کوٚت چھُ؟ شاباش۔ مزدلفہ۔ تۄہہِ چھُ ماشاءاللہ سارنٕے پتہ حظ کِتھ پٲٹھۍ چھُ یہِ حج کرُن۔ مزدلفہس منٛز چھُ گژھُن، اتہِ چھِ پرنہِ زٕ نٮ۪ماز۔ کۄس کۄس؟ اکھ گوٚو شام، بیٚیہِ گوٚو خۄفتن نٮ۪ماز۔ مگر کر پرو؟ اتھ چھِ ونان جمع تاخیر۔ عرفاتس منٛز کوٚر اسہِ جمع تقدیٖم۔ ییٚتہِ کیٛاہ کرو؟ گویا مغرب تہِ پرو کتہِ؟ عشاء وِزِ۔ اتہِ چھِ مسجد اکھ۔ شاباش، کۄس مسجد چھِ؟ مسجد مشعر الحرام۔ مشعر الحرام۔ اگر کٲنٛسہِ موقعہٕ میوٗل تتھ مسجد منٛز اژنس، سُہ چھُ خۄش قسمت۔ خۄش قسمت چھُ۔ اگر تور کانٛہہ ژاو، اگر نہٕ تور کانٛہہ ہیوٚک أژِتھ، سُہ آسہِ گۄڈَے بٔرِتھ۔ تُہۍ بِہزیو، یِم زَن حدوٗدِ مزدلفہ چھِ، تِمَن اندر اندر بِہزیو۔ اَتہِ چھِ زیادٕ پَہَم چھِ پہاڑٕے اَتہِ۔ بیٚیہِ چھُ مٲدان تہِ عرفاتَس منٛز، یہِ حظ یہِ مزدلفہَس منٛز بِہزیو، اَتہِ چھُ آرام کَرُن مُستحب۔ نبی رحمت صلی اللہ علیہ وسلم گٔے مزدلفہ، یِمو کوٚر کھُلہٕ آرام۔ اَتہِ چھُ، وٕچھِو، اَسہِ کیٛاہ چھُ حاجَن گژھان حظ؟ یُتھُے مزدلفہ چھِ أسۍ واتان، أسۍ چھِ اَمے ساتَن بیٚہوان پَتھر، لاگان کَنہِ پھٔلۍ ژارٕنۍ۔ کالَے۔ نہ، نہ، کَنہِ پھٔلۍ نیرن۔ ژٕ اگر پگاہ تہِ ژارَکھ، ژےٚ میلنَے کَنہِ پھٔلۍ۔ کالہٕ وٲتۍ زِ، جاے رٔٹۍ زِ کُنہِ جایہِ مزدلفہس منٛز، چٹٲے بِچھٲے زِ، اور اَمہِ پَتَن، ہاں، نٮ۪مازِ زٕ رکٲژ یِم زَن پَرٮ۪تھ ژےٚ، نٮ۪مازِ ترٛےٚ رکٲژ شام، بیٚیہِ زٕ رکٲژ خۄفتَن، بیٚیہِ پٔرۍزِ وِتر نٮ۪ماز۔ ییٚلہِ ژٕ یہِ نٮ۪ماز مۄکلٲوِتھ، کھیوٚن چیوٚن یہِ آسہِ تہِ کھیٚیزیو، اَمہِ پَتَن کٔرۍزیو آرام ترٛاونٕچ، آرام ترٛاوُن چھُ ثواب۔ وجعلنا اللیل لباسا۔ وجعلنا اللیل لباسا، راتھ چھِ آرام خٲطرٕ۔ مگر جاے کتہِ رٹکھ؟ مزدلفس منٛز کتہِ رٹکھ جاے؟ جاے رٔٹۍ زِ باتھ روٗمن نزدیٖک، باتھ روٗم نمبر 1501، 1502، 1504 وغیرہ۔ اگر ژٕ یِمن أنٛدۍ أنٛدی روٗدُکھ، یُتھُے ژٕ پگاہ فجرس وۄتھکھ، ژےٚ گژھی نہٕ پرابلم۔ وۄنۍ اگر ژےٚ دوٚپُتھ، ہے نہ حظ، اَپٲرۍ حظ چھُ تھوڑا یہِ باتھ روٗمس نزدیٖک، کُس حظ بیٚہہِ؟ مےٚ کَتہِ چھُ یہِ عادت باتھ روٗمس نزدیٖک شۄنٛگُن تہٕ بِہُن؟ یُتھُے ژٕ پگاہ فجرس وۄتھکھ، لُکو آسہِ جمرات تہِ کوٚرمُت، ژٕ آسکھ وُنہِ لاینہِ منٛزٕے پیاران، مےٚ کر واتہِ وٲرۍ، بہٕ کرٕ ہا وضوٗ۔ بہتر کیٛاہ چھُ وۄنۍ؟ نزدیٖکٕے رٔٹۍ زِ۔ میل فیمیل باتھ روٗم الگ الگ آسان کِنہٕ؟ نہ، نہ، اَتہِ چھُ تقریٖباً یَپٲرۍ یَتھ باتھ روٗمَس منٛز فیمیل چھِ آسان، تور چھُنہٕ مرد گژھان کینٛہہ۔ یہِ چھُ الگ الگ۔ یوٚتَتھ مرد آسان، تَتھ بیٚہن مرد، یوٚتَتھ فیمیل آسان، تَتھ بیٚہن فیمیلٕے۔ أکِس ؤریَس منٛز غالباً چھِ کٔرمٕژ کوٗشِش، أکِس ؤریَس منٛز کَرے کوٗشِش حظ سعودی عربَن، یِمو ترٛایے، خاموش حظ، خاموش، خاموش، یَپٲرۍ حظ موجی، اَکھ مِنَٹ حظ۔ مےٚ باسان ماجہِ چھُ حج کوٚرمُت یہِ حظ۔ تَوَے، تَوَے۔ یہِ حظ یہِ، تُہۍ بوٗزِو۔ یہِ حظ ییٚمہِ ساتَن مُزدلِفَس منٛز چھُ مٲدان، اَتھ کَرے سعودی عربَن کوٗشِش، نہ، یِمو ترٛایہِ اَتھ اورَے قٲلیٖن پوٗرٕ مٲدانَس۔ مگر تِمَن دۄہَن ٲس حاجَن ہٕنٛز کثرت، سۄ ٲس کَمٕے، تعداد ٲس کَم۔ آز چھُ حاجَن ہٕنٛز کثرت کٲفی، پہاڑو پٮ۪ٹھ ہٮ۪کَن نہٕ تِم قٲلیٖن ترٛٲیِتھ۔ یُتھُے تُہۍ مُزدلِفہ وٲتِو، اَتہِ وٕچھِو تُہۍ سفید پہاڑ، تَپٲرۍ کٕم آسان؟ احرام لٲگِتھ لُکھ، احرام لٲگِتھ چھِ لُکھ آسان۔ بیٚیہِ ییٚمِس پَنُن گَریُک سۭتۍ آسہِ، کوٗشِش کوٚر سُہ پَکنو پانَس سۭتۍ سۭتۍ، پانَس سۭتۍ سۭتۍ، الگ نہٕ کینٛہہ، الگ نہٕ کینٛہہ۔ نَتہٕ چھُ کُنہِ ساتَن تَتہِ نفر راوان، اَتہِ اَتھِ یُن چھُ، نَتہٕ اگر یہِ ہٮ۪کَکھ ژٕ ؤنِتھ، فونَس پٮ۪ٹھ کَرَکھ رٲبطہٕ، کَتہِ حظ چھُکھ؟ بہٕ حظ چھُسے باتھ روٗم نمبر 1501 نِش، اَتُتھ ہٮ۪کو وٲتِتھ، اَتُتھ ہٮ۪کو وٲتِتھ۔ مگر یِم أسۍ چھِنہ، بہٕ چھُسو نہٕ تۄہہِ تنقیٖد کران کینٛہہ، اللہ تعالیٰ بچٲیِن، مگر یِم أسۍ چھِنہ حظ کٲشِرۍ، أسۍ چھِ ایڈرَس وَنان، ایڈرَس تہِ چھُنہٕ تَگان وَنُن۔ ییٚتہِ چھُ نیران مرد سۭتۍ خاندارنہِ اَمہِ موٗجوٗب، تِکیٛازِ یہِ چھِ زٔنۍ بُزرگ، أمِس گژھِ آسُن مرد، مگر تَتہِ چھُ مرد پٮ۪وان ژھانٛڈُن پَتہٕ۔ مستوٗرات تہِ آسان سورُے کینٛہہ کوٚرمُت، مگر مرد چھُنہٕ اَتھِ یِوان، سُہ چھُ عرفاتَس منٛز راوان، پَتہٕ یِوان 14 ذی الحجہ اَتھِ۔ یہِ چھُ حقیٖقت۔ وۄنۍ ییٚلہِ ژےٚ ایڈرَس پرٛژھکھ کٲنٛسہِ، اہن حظ، اگر بہٕ ییٚمِس حٲج صٲبَس کَرٕ مدیٖنَس منٛز فون، حٲج صٲب کَتہِ حظ چھُکھ؟ یا تہِ چھُ أمِس وَنُن، بہٕ چھُس مسجد نبویَس منٛز باتھ روٗم نمبر پھلٲنِس نِش، یا بہٕ چھُس پھلٲنۍ جایہِ، پھلٲنۍ ہوٹلَس منٛز، اِنسان واتہِ توٗرۍ۔ ییٚمِس حٲج صٲبَس بہٕ وَنہٕ، ژٕ کَتہِ حظ چھُکھ؟ سُہ چھُ مےٚ تورٕ دَپان، بہٕ چھُسے شیٚیِمِس پوہرَس پٮ۪ٹھ۔ اہن حظ، تَتہِ چھِ دُنہِچ بِلڈِنٛگ، شیٚیِم پوہر کَپٲرۍ ژھانٛڈٕ بہٕ؟ تہٕ کۭتیٛاہَن بِلڈِنٛگَن منٛز ژھانٛڈو؟ لہذا ایڈرَس یُتھُے وَنَکھ، سُہ ؤنۍ زِ برابر ایڈرَس۔ اورٕ یورٕ چھُنہٕ ایڈرَس وَنُن کینٛہہ، اللہ تعالیٰ دِیِو کامیٲبی۔ تۄہہِ چھو راتھ گُزارٕنۍ کَتہِ حظ؟ مُزدلِفَس منٛز۔ ییٚمہِ ساتَن تُہۍ صُبحٲے فجرَس ؤتھِو، اِنشاءاللہ فجر پٔرۍزیو أتی مُزدلِفَس منٛز۔ آفتاب کھسہِ، آفتاب کھسنہٕ وِزِ کُس دۄہ چھُ چلان؟ شاباش، کُس دۄہ؟ وۄنۍ چھُ چلان کُس ذی الحجہ؟ 10 ذی الحجہ۔ 10 ذی الحجہ چھُ وَنان یوم النحر۔ 10 ذی الحجہ چھُ وَنان یوم النحر۔ ژٕ چھُکھ مُزدلِفَس منٛز صُبحٲے کَنہِ پھٔلۍ ژیرۍ زِ۔ ژےٚ چھُے ڈایریکٹ واتُن اَتہِ پٮ۪ٹھ، مُزدلِفہ پٮ۪ٹھ کوٚت؟ مِنا۔ مِناہَس منٛز چھے جمراتٕچ بِلڈِنٛگ۔ کیٛاہ چھے؟ جمراتٕچ بِلڈِنٛگ۔ ییٚلہِ ژےٚ کَنہِ پھٔلۍ اَتی تُلِتھ، اَتہِ چھِ ترٛےٚ جمرہ۔ اَکھ گوٚو صغریٰ، بیٛاکھ گوٚو وسطیٰ، بیٛاکھ گوٚو کُبریٰ۔ اکثر لُکھ چھِ وَنان، اَسہِ چھُ مارُن کیٛاہ؟ یہِ چھُنہٕ شیطان مارُن۔ شیطان چھُنہٕ مارُن یہِ حظ۔ یاد تھٲیزیو، ییٚمِس ذہنَس منٛز یہِ چھُنہٕ آسان، مےٚ چھُ شیطان مارُن، سُے چھُ لۄکٕٹۍ لۄکٕٹۍ کَنہِ پھٔلۍ تُلنہِ بجاے، سُہ چھُ بٔڑۍ بٔڑۍ پَل تُلان۔ دَپان، آز چھَڈَن نہٕ بہٕ کینٛہہ، بہٕ ہٮ۪مہٕ أمِس پٔتمِس برٛونٛہمِس حِساب۔ یہِ کَتہِ چھُ شیطان؟ یہِ چھُ سانہِ خٲطرٕ عمل اَکھ، یۄس سانہِ خٲطرٕ شریعت بَنے۔ سانہِ خٲطرٕ شریعت بَنے۔ ژٕ ییٚمہِ ساتَن اور واتَکھ بِلڈِنٛگ منٛز، کَتہِ پٮ۪ٹھ درٛاکھ ژٕ؟ شاباش، مُزدلِفہ پٮ۪ٹھ۔ ژٕ ییٚمہِ ساتَن یَتھ بِلڈِنٛگ منٛز اَژَکھ، گۄڈٕنیُک تہِ ترٛٲوزِ 10مہِ ذی الحجہ أتی۔ دوٚیِم جمرہ تہِ ترٛٲوزِ۔ ژےٚ چھی سَتھ پھٔلۍ لگاوٕنۍ کَتھ جمرہَس؟ کُبریٰ۔ ژےٚ چھی سَتھ پھٔلۍ لگاوٕنۍ أتھۍ۔ ٹھیٖک چھا حظ؟ یُتھُے ژےٚ اَتھ سَتھ پھٔلۍ لگٲیِتھ، سَتھ پھٔلۍ لگاونہٕ پَتہٕ لگاوَکھ کِتھ پٲٹھۍ؟ کَس چھُنہٕ کَڑُن کینٛہہ، یہِ چھُ عبادت۔ عبادت۔ یہِ چھُ تُلُن کَنہِ پھوٚل حظ مٹر دانَس برابر، کَرُن چھُ اللہ اکبر، اللہ اکبر، اللہ اکبر۔ أڑۍ چھِ تُلان سَتوَے پھٔلۍ تہٕ لگاوان اللہ اکبر، سَتھ پھٔلۍ چھِنہٕ۔ أڑۍ چھِ بَران بٲتلہِ منٛز پھٔلۍ تہٕ لگاوان بٲتلٕے۔ أڑۍ چھِ چپلہِ کھۄر لگاوان، تِکیٛازِ تِہنٛدٮ۪ن ذہنن منٛز چھُ آسان، یہِ کیٛاہ چھُ؟ یہِ کیٛاہ چھُ شیطان؟ اگر شیطان اَتُتھ لگہِ، سُہ نَے بچی نہٕ۔ تی حظ، تٔمِس ییٖژاہ کَنہِ چھِ وَسان۔ یہِ چھُ سانہِ خٲطرٕ شریعت، یہِ چھُ دیٖن، یہِ چھُ عمل۔ اور اَتھ جایہِ اگر کٲنٛسہِ ذہنَس منٛز یہِ آسہِ کہِ یہِ چھُ شیطان، تٔمِس اندر چھِ کوتٲہی۔ لہذا ییٚلہِ تہِ تُہۍ اور یِیِو، پَتہٕ چھِ ییٚتہِ حاجَن تہِ چھُ اکثر عادتٕے، پَتہٕ حظ گٔیَس مِناہَس منٛز، پَتہٕ گٔیَس شیطان مارنہِ۔ تِم تہِ چھِ یی وَنان۔ چھِنہ أسۍ تہِ یی وَنان، پَتہٕ گٔے شیطان۔ نہ، اَسہِ چھُ وَنُن، أسۍ گٔے جمرہ کَرنہِ۔ کیٛاہ گٔے؟ سٔتمہِ، یہِ حظ یہِ 10مہِ ذی الحجہ کوٚروٕ تۄہہِ جمرہ۔ تۄہہِ کیٛاہ چھُ لٲگِتھ؟ تلبیات چھِ کنٹِنیو۔ تلبیات چھِ کنٹِنیو۔ یُتھُے تۄہہِ جمرہ مۄکلووُ، تلبیہ گوٚو کلوز۔ تلبیہ گوٚو بنٛد۔ تلبیہ چھُ کرُن بنٛد۔ قۄربٲنی خٲطرٕ چھُو تۄہہِ پونٛسہٕ دِتمٕتۍ۔ تۄہہِ چھا پونٛسہٕ دِتمٕتۍ کِنہٕ دِنَے چھِ؟ علیٰ کُلِ حال، تۄہہِ دِتوٕ پونٛسہٕ، یہِ واتہِ تَتہِ کِس بینکَس، یُس رِیَل بینک آسہِ، تِم کَرَن تٕہٕنٛز قۄربٲنی۔ یُتھُے تُہۍ جمرہ مۄکلووُ، اَمہِ پَتہٕ نیٖرزیو نٮ۪بَر، تۄہہِ چھُ بیٚیہِ کَرُن، آ، تۄہہِ چھُ بیٚیہِ کَرُن حلق۔ وۄنۍ دَپہِ کانٛہہ مولوی صٲب، مےٚ راتھٕے کوٚر، مےٚ نے کَلَس پٮ۪ٹھ کِہیٖنۍ چھُنہٕ، أمِس چھُ توتہِ پھِروٕنۍ کھوٗر کَلہٕ پٮ۪ٹھ۔ مسلہٕ چھُنہٕ تُلُن کینٛہہ۔ أمِس چھُ کھوٗر پھِروٕنۍ کَلہٕ پٮ۪ٹھ، أمِس چھُ یہِ کَرُن برابر، حلق چھُس کَرُن برابر۔ یُتھُے أمۍ حلق کوٚر، مۄکلے کۄس پابندی؟ احرامٕچ پابندی مۄکلے۔ وۄنۍ چھُ اِنسان دَپان، اِنسان چھُ دَپان، ہے، وۄنۍ گژھٕ ہا بہٕ پنٛنِس ٹٮ۪نٛٹَس منٛز واپس، مگر تور گژھِ دوٗر۔ اس لیے چھُ مےٚ ییٚتہِ پٮ۪ٹھ نزدیٖک کعبہٕ گژھُن۔ یہِ چھُ اَتی پٮ۪ٹھ نیران یَتھ حالتَس منٛز۔ احرام چھُنہ لٲگتھٕے۔ یہِ چھُ اَتی پٮ۪ٹھ گژھان، وَسان کوٚت؟ خانہ کعبَس منٛز۔ خانہ کعبَس منٛز یِتھ پٲٹھۍ تۄہہِ عمرہ کوٚروٕ، سمجھ چھا یِوان؟ یِتھ پٲٹھۍ تۄہہِ عمرہ کوٚروٕ، تِتھَے پٲٹھۍ چھِ کَرٕنۍ ستھ چکر۔ البتہ اَتھ عمرہ، اَتھ طوافِ زیارتَس منٛز چھُنہٕ اضطباع ضروٗری۔ یاد تھٲیزیو، یاد تھٲیزیو، اضطباع کیٛاہ گوٚو؟ وۄنۍ چھُنہٕ کَرُن اضطباع کِہیٖنۍ۔ ژےٚ چھُے احرامٕچ پٔٹ لٲگِتھ، یِتھَے پٲٹھۍ پٔکۍ ژٕ۔ رمل کٔرِو۔ ییٚمہِ ساتہٕ ژٕ ستھ چکر مۄکلاوکھ، بیٚیہِ پٔرۍزِ مقامِ ابراہیمس پٔتۍ کِنۍ نٮ۪مازٮ۪س زٕ رکٲژ۔ ژٕ کُس طواف چھُکھ یہِ کران حظ؟ طوافِ زیارت، یتھ أسۍ ونان چھِ طواف الافاضہ۔ یہِ چھُ حجس منٛز رُکُن۔ اگر یہِ پیوٚو، حجس چھُ یہِ خطرٕ ژےٚ۔ حجس چھُ یہِ خطرٕ۔ یہِ چھُ قۄربٲنی پتہٕ۔ قۄربٲنی گٔے چٲنۍ حظ۔ حلق مۄکلووُتھ ژےٚ کٔرِتھ، ژٕ ؤسۍ زِ اپٲری کعبس منٛز۔ ییٚمہِ ساتہٕ تۄہہِ یہِ طواف مۄکلووُ کٔرِتھ، زم زم ہن تہِ چیٚیہِ، مقامِ ابراہیمس پٔتۍ کِنۍ گوٚو پتہٕ کوٚت؟ صفا مروہ مۄکلووُ تۄہہِ ییٚتہِ پٮ۪ٹھ یوٚت تام۔ مۄکلووُ؟ اَمہِ پتہٕ کُس تٲریٖخ چھُ یہِ چلان؟ 10 ذی الحجہ۔ پتہٕ اگر ژٕ ونکھ، بہٕ گژھٕ ہا ہوٹلس پٮ۪ٹھ، بہٕ لاگہٕ ہا پلو ولو ہوٹلہٕ پٮ۪ٹھے، بیٚیہِ کرٕ ہا بہٕ سرٛان وان تہِ تٔتی، گٔژھۍ زِ آرام سان۔ مگر رٲژ ہُنٛد اکثر حصہٕ گُزٲرۍ زِ کتہِ؟ تتہِ چھُ مِنا ژےٚ بیک کرُن واپس۔ پتہٕ چھُ انسان دپان، ہے، وَلہٕ حظ، بہٕ حظ چھُس وۄنۍ تھوٚکمُت کٲفی، آز چھُکھ بہٕ ہوٹلسٕے منٛز، بہٕ وسہٕ وۄنۍ پگاہ مِنا۔ نہ، مِناہس منٛز کٔرۍ زِ اکثر رات گُزارنٕچ کوٗشش۔ وۄنۍ اگر کانٛہہ شخص دپہِ، 10مہِ ذی الحجہ حلق وغیرہ کٔرِتھ، ہے، بہٕ نہ حظ وسہٕ نہٕ آز خانہ کعبس منٛز، بہٕ حظ تھوٚکُس کٲفی، مےٚ نہ حظ چھُنہٕ صحت ٹھیٖک کینٛہہ، بہٕ گژھٕ پننِس ٹٮ۪نٹس منٛز واپس۔ یہِ گژھِ ٹٮ۪نٹس منٛز واپس، یہِ لاگہِ پنٕنۍ پلو، سرٛان تہِ کرِ أتی، پنٕنۍ پلو لاگہِ۔ یہِ اگر 11مہِ ذی الحجہ ونہِ، بہٕ کرٕ طوافِ زیارت، آرام سان ہیٚکہِ۔ کٕمن پلون منٛز؟ پننٮ۪ن پلون منٛز۔ طوافِ زیارت خٲطرٕ چھُنہٕ احرام شرط حظ کینٛہہ۔ یاد تھٲیزیو، پننٮ۪ن پلون منٛز تہِ ہٮ۪ککھ ژٕ یہِ طواف کٔرِتھ، بیٚیہِ ہٮ۪ککھ صفا مروہ تہِ کٔرِتھ۔ کلیئر گوا؟ ییٚمہِ ساتن ژٕ حلق کرکھ ژٕ مِنہسٕے منٛز، مِنہسٕے منٛز کرکھ حلق۔ ییٚلہِ ژٕ طوافِ زیارت کرکھ، صفا مروہ کرکھ، تتھ چھُے نہٕ حلق کرُن۔ ہاں، حلق چھُنہٕ تتھ کرُن کینٛہہ۔ ییٚمہِ ساتن تُہۍ مِنہس منٛز واپس آیوٕ، تُہۍ چھِو 11مہِ ذی الحجہ کتہِ؟ شاباش، مِنہس منٛز۔ اصل چھُ افضل دُپہر کہِ زوال پتہٕ گژھِ بیٚیہِ جمرہ۔ کر؟ 11مہِ ذی الحجہ، دُپہر کہِ زوال پتہٕ۔ وۄنۍ چھِ لوٗکن ہٕنٛز کثرت، اگر ژٕ تَمہِ برونٛٹھٕے تہِ درٛاکھ، اَمہِ دۄہ چھِ 11مہِ ذی الحجہ یتھ تہِ لگاوٕنۍ ستھ پھٔلۍ، یتھ تہِ لگاوٕنۍ ستھ پھٔلۍ، یتھ تہِ لگاوٕنۍ ستھ پھٔلۍ۔ کٔژ پھٔلۍ گٔے یِم؟ 21 پھٔلۍ۔ کالہٕ کٔژ لگٲے؟ ستھ۔ 21 تہٕ 7 کٔژ گٔے؟ 28 پھٔلۍ۔ ییٚلہِ ژٕ وۄنۍ أتھۍ مِناہس منٛز چھُکھ بِہِتھ، نٮ۪ماز چھُکھ پران ٹٮ۪نٹس منٛز پننِس وقتس پٮ۪ٹھ قصر، ییٚلہِ ژٕ 12مہِ ذی الحجہ وۄتھکھ، بیٚیہِ گٔژھۍ زِ کوٚت؟ جمرہ۔ یتھ تہِ لگٲے زِ ستھ، یتھ تہِ لگٲے زِ ستھ، یتھ تہِ لگٲے زِ ستھ۔ گوٚو 21 21 گٔے 42 تہٕ 7 کٔژ گٔے؟ 51 پھٔلۍ چھِ لگاوٕنۍ۔ کٔژ؟ یُس 12مہِ ذی الحجہ یعنی 13مہِ ذی الحجہ رات گُزارِ مِنہس منٛز، تٔمِس چھِ 13مہِ ذی الحجہ تہِ اتھ جمرس لگاونہِ کنہِ۔ اگر کانٛہہ 12مہِ ذی الحجہ کعبہٕ ووٚتھ واپس، ڈیرس پٮ۪ٹھ ووٚتھ واپس، أمۍ سُنٛد حج گوٚو مُکمل۔ أمۍ سُنٛد حج گوٚو مُکمل۔ ییٚمہِ ساتہٕ تُہۍ یہِ سپدٲیِو یہِ کامہِ، اَمہِ پتہٕ چھِو تُہۍ مکہس منٛز بِہِتھ، تۄہہِ چھُو وُنہِ نیرُن مکہ منٛز۔ 12مہِ تہِ۔ آرام سان، 11مہِ تہِ، 12مہِ تہِ، یتھ ڈیٹس پٮ۪ٹھ تۄہہِ خۄش گژھِ۔ 13مہِ تہِ، یُس 13مہِ اتی روٗد، سُہ وسہِ 13مہِ، سُہ کرِ طواف زیارت، بیٚیہِ کرِ صفا مروہ تہٕ مۄکلیو۔ یِم چھِ ایام حج۔ اَمہِ ساتہٕ یہِ، اَتہِ چھُ دُعا تہِ یِمن جایَن کَرُن کینٛہہ؟ کٕمَن جایَن؟ جمرات۔ اَصٕل چھُ جمرۃ الکبریٰ یُس چھُ 10مہِ ذی الحجہ، اَمہِ ساتہٕ چھِ بعض اہلِ علم لیکھان خانہ کعبَس کُن گژھِ بُتھ کَرُن تہٕ اَتہِ گژھِ دُعا منٛگُن۔ باقٕے چھُنہٕ فی کُنہِ جمراتَس نِش دُعا کَرُن ثٲبِت کینٛہہ۔ لہذا ییٚمہِ ساتہٕ تۄہہِ یہِ اَتہِ حظ مۄکلووُ، وۄنۍ کوٚروٕ تۄہہِ گورمٮ۪نٛٹَن اعلان، ہے، تۄہہِ حظ چھُ پگاہ وُنہِ مدیٖنہ گژھُن، پَتہٕ چھُ مدیٖنہ پٮ۪ٹھ ڈایریکٹ نیرُن تۄہہِ ایئرپورٹ، تۄہہِ چھُنہٕ مکہ یُن واپس کِہیٖنۍ۔ تۄہہِ چھُ اَمہِ ساتہٕ کَرُن طوافِ وداع۔ طوافِ وداع کرنہٕ خٲطرٕ چھُنہٕ احرام لاگُن حظ۔ طوافِ وداع کٔرۍزِ پننٮ۪ن پَلون منٛز کٔژ چکر؟ کٔژ چکر؟ ستھ چکر۔ کِہیٖنۍ نہٕ، کِہیٖنۍ نہٕ، کِہیٖنۍ۔ ستھ چکر کٔرۍزِ طواف، اَمہِ پتہٕ نیرزِ کعبہٕ منٛز نٮ۪بر۔ مگر یُتھُے ژےٚ طوافِ وداع کوٚرُتھ، ژےٚ آوُے بیٚیہِ فون، ہے، یپٲرۍ حظ شکیل صٲب، اَسہِ کریاو صحیح، أسۍ نیرو وُنی، مگر یَتھ آو شیڈوٗلَس منٛز تبدیٖلی، اَسہِ چھُ وُنہِ نیرُن شامَس۔ وۄنۍ کٔژ نٮ۪ماز یِنَے ژےٚ اَتہِ؟ تُہۍ پٔرِوا ہوٹلَس منٛز کِنہٕ کعبَس منٛز ؤسِو؟ کعبَس منٛز۔ نَتہٕ اگر ژٕ وَنَکھ مےٚ کوٚر، أڑۍ چھِ نیران، یُس یہِ طواف وداع چھِنہ کران، أڑۍ چھِ نیران یِتھ پٲٹھۍ حظ پٔتۍ پٔتۍ۔ یہِ پٔتۍ پٔتۍ نیرُن چھُنہٕ جٲیِز۔ یہِ پٔتۍ پٔتۍ نیرُن چھُنہٕ جٲیِز حظ کینٛہہ۔ سیوٚد نیرزِ کعبہٕ منٛز نٮ۪بر، وقت میلی بیٚیہِ، اَمہِ پَتہٕ کٔرۍزِ ژٕ بیٚیہِ نٮ۪ماز پَرنٕچ کوٗشِش۔ ہاں، اگر تۄہہِ طوافِ وداع کرنہٕ پَتہٕ زٕ ترٛےٚ دۄہ بیٚیہِ میٖلۍ، تیٚلہِ کٔرۍزِ نوٚو۔ شکیل صٲب، یاد چھا؟ اگر تۄہہِ طوافِ وداع کرنہٕ پتہٕ بیٚیہِ زٕ ژور دۄہ اتہِ میٖلۍ، شیڈوٗل گوٚو چینج، تَمہِ ساتہٕ ییٚلہِ نیرُن ٲسی ژور دۄہہِ بعد، ژٕ کٔرۍزِ بیٚیہِ طواف وداع۔ ٹھیٖک چھا؟ طوافٕے یوتن بس، اونلی طواف۔ کِہیٖنۍ نہٕ، کِہیٖنۍ نہٕ۔ نٮ۪مازِ زٕ رکعت پٔرِن ہر طواف وِزِ۔ نفلی طواف، تَتھ چھُنہٕ کِہیٖنۍ حظ رمل، کِہیٖنۍ نہٕ۔ نفلی طوافس منٛز وٕچھِو یُتُے یوتن، آز چھِ نفلی طواف دِوان کرنہٕ، یعنی مطافس منٛز۔ تَمہِ خٲطرٕ ہیٚکِو تُہۍ گۄڈٕنیُک پۄہر یوٗز کٔرِتھ، دوٚیِم پۄہر یوٗز کٔرِتھ۔ البتہ أڑۍ چھِنہ کٲشِر پٲٹھۍ وَنان، مےٚ کٔر چالٲکی۔ سعودی عربٕکی حکوٗمتن چھُ وٕنکیٚنس تھوٚومُت، مطافس منٛز وَسہِ سُے، ییٚمِس لٲگِتھ آسہِ احرام، تِکیازِ بھیٖڑ چھِ کٲفی، موقعہٕ دِمو سارنٕے۔ وۄنۍ چھُ مےٚ نفلی طواف کرُن۔ بہٕ چھُس دپان، مطافس منٛز تہِ دِنہٕ یِم اژنہٕ کینٛہہ۔ بہٕ چھُس ہوٹلس منٛز گژھان ژھۄپہٕ کٔرِتھ تہٕ لاگان کیٛاہ؟ یِوان چھُس۔ أمِس سِکیورٹی افسرس چھُ باسان، سِکیورٹی وٲلِس چھُ باسان، أمِس کیٛاہ چھُ کرُن؟ یہِ کٕمن چھُ دھوکہٕ دِوان یہِ؟ اصل چھُ یہِ دھوکہٕ دِوان پننِس پانس۔ بہٕ چھُس أمِس، مےٚ چھُ اوترٕ تہِ ووٚنمُت تِمن تتہِ، مےٚ ووٚنُس، "یہ طواف، اس کا کوئی اجر؟" ژےٚ اگر ثواب میلنَے تہِ، مگر یُس حکوٗمتٕکۍ زِٹھۍ فٲصلہٕ کوٚر، ژٕ چھُکھ تتھ کران مخالفت، ژٕ چھُکھ دھوکہٕ دِوان یِمن۔ لہذا ژےٚ کوٚرُتھ طواف، اگر ژےٚ نفلی کرُن چھُ، ژٕ کر چھتہٕ پٮ۪ٹھ، کٕہٕنۍ پرواے چھُنہٕ، دوٚیمہِ پورٕ پٮ۪ٹھ کر، اتھ کیٛاہ حرج چھُ؟ بیٚیہِ چھُنہٕ اتھ منٛز تہِ کوٚرمُت حظ، لہذا یِمن چیٖزن ہُنٛد چھُ خیال تھاوُن۔ لہذا بہٕ وَنہٕ تۄہہِ کہِ مدیٖنہ گٔژھِو تُہۍ وارٕ کارٕ انشاءاللہ۔ ہاں، بہٕ وَنہٕ تۄہہِ کہِ وارٕ کارٕ ییٚمہِ ساتہٕ تُہۍ، اصل چھُو تۄہہِ حق کہِ تۄہہِ چھُو حج کرُن حظ۔ مدیٖنہ گٔژھِو، بہٕ چھُس نہٕ تۄہہِ مدیٖنہ گژھنَس کران منع کینٛہہ، مدیٖنہ گٔژھزیو۔ یُتھُے اِنسان حرم ووت، مدیٖنہ کیٛازِ گژھو نہٕ؟ مگر ذہنَس منٛز تھٲیزیو تُہۍ یہِ عقیٖدٕ کہِ اگر نہٕ بہٕ مدیٖنہ گوس، مےٚ مۄکلو کیٛاہ کٔرِتھ؟ مےٚ مۄکلو حج۔ اگر کانٛہہ یہِ چھُ سمجھان، یُس نہٕ مدیٖنہ گوٚو، تٔمِس آو نہٕ حجٕے، تٔمِس منٛز چھُ بِگاڑ۔ مدیٖنٕچ زیارت کٔرِو، مسجد نبی زیارت کٔرِو، قبرِ مبارکس زیارت کٔرِو، سلام پٔرِو، ابو بکر صدیقس کٔرزیو سلام، عمر فاروقس کٔرزیو سلام رضی اللہ عنہما، مزارِ بقیع گٔژھزیو، جبلِ احدس نِش گٔژھزیو، مسجد قباء گٔژھزیو، یِمن تمام جاین نِش گٔژھزیو۔ بیٚیہِ چھُنہٕ ضروٗری یہِ کینٛہہ ژٕ پرکھ مدیٖنس منٛز کٔژ نٮ۪ماز۔ 8:25 چھِ أسۍ دِوان ضرب کیٛاہ؟ 8:25۔ اگر کٲنٛسہِ 41 پرِ، تٔمۍ کوٚر حظ غلط۔ اگر کٲنٛسہِ 38 پرِ، تٔمِس آو نہٕ حج کِہیٖنۍ۔ یُس یہِ مینٹیلٹی بناوُن چھِ، نہ حظ، ژےٚ چھے 40 نٮ۪مازٕ ضروٗری پرٕنۍ۔ اگر کٲنٛسہِ 40 بجاے 45 نٮ۪ماز آیہِ، أمِس گوٚوا غلط تیٚلہِ حج؟ نہ، یہِ چھُ بالکل اَسہِ رانٛگ تربیت چھِ اَسہِ ییٚتہِ گژھان۔ نہ حظ، مدیٖنس منٛز چھے ضروٗری پرنہِ 40 نٮ۪ماز۔ ہے، ژٕ پر سا کُنہِ ساتہٕ نٮ۪ماز مسجد قباہس منٛز تہِ، ژےٚ کیٛاہ پرواے چھُ؟ اتھ نے کانٛہہ حرجی چھُنہٕ۔ یِمن 40 نٮ۪مازن چھُنہٕ حجس سۭتۍ کانٛہہ تعلقٕے۔ لہذا مدیٖنٕچ زیارت تہِ کٔرۍزیو اصل پٲٹھۍ، ہوٹلس منٛز گٔژھزیو، کارڈ وغیرہ سورُے کینٛہہ رٔٹزیو۔ اللہ تعالیٰ کرِ تُہُنٛد حج کرِ قبوٗل رب کائنات۔ جمعیت اہل حدیث جموں و کشمیر کہِ طرفہٕ اوس یہِ حج تربیتی پروگرام۔ یتھ مسجد منٛز تِہنٛز کوٗشش، تِہنٛز محنت تہِ چھِ یِہے، تاکہِ اُمتس تام گژھِ صحیح دیٖن واتُن۔ اللہ تعالیٰ کٔرِن ییٚمہِ پروگرام خٲطرٕ یِمو تہِ سعی کوٗشش کٔر، اللہ تعالیٰ کٔرِنکھ سۄ کوٗشش قبوٗل انشاءاللہ۔ وۄنۍ چھُ مدیٖنُک مختصر چیٖز، بہٕ کرٕ ہا مدیٖنُک تہِ ذِکر، مگر مےٚ چھُ انتہٲیی دوٗر واتُن حظ۔ محترم شبیٖر صٲب چھِ یتھ جایہِ، یِم کرن انشاءاللہ مدیٖنُک ذِکر۔ ؤنِو تُہۍ محترم۔ قصر پرو حظ أسۍ تتہِ کِنہٕ یا ییٚتہِ حرمس دوران چھِ أسۍ یِم 40 دۄہ یا کینٛہہ چھِ مِنان؟ یہِ حظ، مدیٖنس منٛز؟ پرو أسۍ قصر کِنہٕ أسۍ پرو پوٗرٕ؟ وٕچھ حظ، مدیٖنس منٛز ییٚمہِ ساتہٕ ژٕ مسجد نبویس منٛز، مدیٖنس منٛز ییٚمہِ ساتہٕ ژٕ مسجد نبویس منٛز نٮ۪ماز پرکھ حظ، ژےٚ چھی تتہِ کِس اِمامس پتہٕ پرٕنۍ۔ سُہ پرِ کٔژ رکٲژ؟ تُہۍ تہِ پٔرۍزیو برابر۔ کِہیٖنۍ چھُنہٕ ضوٚرَتھ۔ وۄنۍ چھُ اِنسان دَپان نوافل پَرِ اِنسان کثرت سان۔ اگر تۄہہِ سُنت پوٚروٕ، حرج چھُنہٕ کانٛہہ۔ وۄنۍ اگر نہٕ پوٚروٕ، تُہۍ گٔژھِو نہٕ گۄناہ گار کینٛہہ۔ مثال کے طور پر تُہۍ ژایِو مسجد منٛز، کٔژ رکعت چھِ پَرنہِ تحیت المسجد؟ آرام سان پٔرِو، آرام سان پٔرِو۔ وۄنۍ دَپہِ کانٛہہ کہِ نہ حظ، بہٕ کَرٕ مسجد نبویَس منٛز قصر نماز امامَس پٔتۍ کِنۍ، یہِ چھُنہٕ صحیح۔ ہاں، امام چھُ پَران برابر نماز، آپ بھی برابر پڑھیے۔ حرمس منٛز۔ کتہِ؟ بہٕ چھُس تۄہہِ دپان، اگر تۄہہِ پوٚروٕ، سُہ چھُ بہتر۔ اگر نہٕ پوٚروٕ، تُہۍ گٔژھِو نہٕ گۄناہ گار کینٛہہ، تِکیٛازِ تُہۍ چھِو مُسافِر۔ تُہۍ چھِو اتہِ محدوٗد وقتس منٛز۔ تُہۍ چھِو نہٕ رٮ۪تہٕ خٲطرٕ اتہِ مدیٖنس منٛز کینٛہہ، تُہۍ چھِو خٲلی 8 دۄہن خٲطرٕ۔ ہاں؟ احرام کِس حالتس منٛز اگر بٲژس اتھٕ لاگہِ، أمِس گوٚو نہٕ کانٛہہ سُہ چیٖز ظٲہِر یُس دۄن بٲژن ہُنٛد معاملہٕ چھُ آسان، تیٚلہِ چھُ جٲیِز۔ یہِ چھُ جٲیِز حظ، اَتھ چھُنہٕ کٕہٕنۍ حرج۔ نعم۔ خانہ کعبس منٛز پٔرِو سُنت، تَتہِ چھُ تۄہہِ رٮ۪تھ برابر۔ نعم۔ بیٚیہِ چھا کٲنٛسہِ سوال حظ؟ اللہ تعالیٰ کٔرِن تُہٕنٛز یہِ عبادت قبوٗل، رۄب تھٲینو تُہۍ سارنٕے صحت و سلامتی اندر۔ نعم۔ جی۔ لٲگِتھ، تھٲیِن لٲگِتھ۔ تھٲیِن لٲگِتھ حظ۔ تھٲیِن لٲگِتھ۔ تھٲیِن لٲگِتھ۔ اگر موزٕ ورٲے تہِ پکہِ، تتہِ چھُ عبایا آسان زیوٗٹھ، یُس عبایا أمۍ سٕنٛدٮ۪ن کھۄرن چھُپایہِ، کٕہٕنۍ پرواے چھُنہٕ حظ۔ نعم۔ بیٚیہِ چھا، تِکیٛازِ مستوٗرات گژھن، یہِ کُن تھٲیِو دھیان، یہِ کُن حظ، یہِ کُن حظ، یپٲرۍ حظ، یپٲرۍ حظ محترم۔ مستوٗراتن متعلق چھُ جمہوٗر اہلِ علمن ہٕنٛز راے کہِ نمازِ منٛز گژھِ یِمن آسُن کھۄر کیٛاہ، یَلہٕ کِنہٕ بنٛد؟ اختلاف چھُ خٲلی بُتھ تہٕ بیٚیہِ اَتھٕ۔ کھۄرن متعلق چھُ اتفاق کہِ یِمن چھُ کھۄر تھاوُن نمازن منٛز بنٛد، چاہے یِم گرِ پرن یا مسجد منٛز پرن، طوافس دوران۔ اللہ تعالیٰ کٔرِن تۄہہِ عبادت قبوٗل، رۄب تھٲیِن تۄہہِ سارنٕے صحت و سلامتی اندر۔ اللہ تعالیٰ کٔرِن تۄہہِ عزت عطا، رۄب تھٲیِن تۄہہِ سارنٕے کامیاب و کامران کٔرِن رۄبِ کائنات۔ یِمن تہِ زیارتس گژھُن چھُ، رۄب واتنٲینو صحیح سلامت اور بیٚیہِ کرنٲینو پننِس عیالس سۭتۍ دُبارٕ پتہٕ واپس مُلاقات۔ البتہ اکھ چیٖز گوٚو مےٚ مٔشتٕے ونُن، اور حظ سفرس نیرنہٕ برونٛٹھ چھِو تُہۍ گۄڈٕ گرِ کران بتہٕ ترٛامہِ 10 20 نا؟ تُہۍ چھِو بتہٕ ترٛامہِ 10 20 کران، یہِ چھُنہٕ مسنوٗن کینٛہہ۔ بچیو وۄنۍ۔ دِیِو تُہۍ مے بٕتھِ، پرواے چھُنہٕ کینٛہہ۔ مگر أسۍ چھِ یہِ حظ یِم بتہٕ ترٛامہِ 10 20 تہِ چھِ أسۍ کران، قۭمتی دعوتہٕ۔ یہِ چھِ أسۍ دَپان، مےٚ چھُ سفرس نیرُن وۄنۍ، تہٕ وۄنۍ ہسا کرٕ بہٕ دعوت۔ اصل چھُ، ییٚلہِ ژٕ سفر پتہٕ واپس یِکھ، تَمہِ ساتہٕ اگر ژٕ دعوت کرکھ، پرواے چھُنہٕ۔ بیٚیہِ تھٲیزِ یاد، یُتھُے سفرس نیرکھ، ژٕ چھُکھ مسجد منٛز اژان پران نمازِ زٕ رکعت۔ یہِ چھُنہٕ اَمہِ وِزِ۔ یُتھُے ژٕ سفرٕ پتہٕ واپس یِکھ، تَمہِ ساتہٕ أژۍ زِ مسجد منٛز ڈایریکٹ، گۄڈٕ پٔرۍ زِ نمازِ زٕ رکعت تحیت المسجد، اَمہِ پتہٕ أژۍ زِ گرٕ۔ یُتھُے گرٕ یِکھ، گرِکٮ۪ن دِزِ اطلاع کہِ مےٚ چھُ فلٲنۍ ڈیٹس پٮ۪ٹھ گرٕ یُن۔ اچانک گژھِ نہٕ یُن۔ آز چھُنہ میٲنۍ عزیٖز کینٛہہ، یِم زن تِم ولاگ وغیرہ چھِ بناوان، تِم چھِ سرپرائز دِوان یِمن ولاگن منٛز۔ سرپرائز دیُن چھُنہٕ، یہِ چھُنہٕ جٲیز حظ۔ لہذا یُتھُے گرٕ یِمو، گۄڈٕ آسو پننٮ۪ن گرِکٮ۪ن کران رٲبطہٕ۔ مےٚ باسان، أسۍ چھِنہٕ تیوٗتاہ تتہِ آسان کہِ یوٗت أسۍ گرِ چھِ آسان آز۔ کتھ پٮ۪ٹھ؟ موبایل چھُ۔ اگر ژےٚ طواف کرُن چھُے، پتہٕ چھُکھ ژٕ ویٖڈیو کال کران طوافس دوران۔ گرِکۍ چھِ آسان، أکیٛاہ چھُسے بہٕ طواف کران، یہِ گٔے کعبہ، یہِ ژےٚ کرُن اوسُے، تہِ چھُے ژےٚ مٔشتٕے گژھان۔ نہ چھے رملٕے روزان یاد، نہ چھُے اضطباع روزان یاد۔ سلام چھُ اَژُن حظ مدیٖنَس منٛز، قبر مُبارکَس پٮ۪ٹھ سلام کَرٕنۍ۔ ژٕ آوُکھ باب السلام کِنہٕ ژٕ؟ یُتھُے باب السلام کِنہٕ ژٕ ژاکھ، چانہِ زیٚوِ پٮ۪ٹھ گژھِ آسُن دروٗدِ ابراہیم۔ وۄنۍ ییٚلہِ ژےٚ موبایل کوٚرُتھ، گرِکٮ۪ن کٔرٕتھ ویٖڈیو کال، ییٚتہِ کیٛاہ، یہِ چھِ حظ یَپٲرۍ چھِ، یہِ گوٚو جار، یہِ گوٚو یِتھ پٲٹھۍ، یہِ گوٚو یِتھ پٲٹھۍ۔ یُس اَصٕل مقصد چھُ، بہٕ چھُس تی وَنان، یُس اَصٕل مقصد چھُ، سُہ چھُ فوت گژھان۔ لہذا یِمو چیٖزو نِش بٔچِو، تٕہٕنٛز عبادت بنایہِ حج مبروٗر، انشاءاللہ رب کائنات۔ والسلام علیکم ورحمۃ اللہ وبرکاتہ۔